أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم مصطفى محمد. اللهم صل على محمد وآل محمد. وعلى أهل بيته الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. السلام عليك يا علي بن الحسين ورحمة الله وبركاته. شب، حالا روز شہادت امام زین العابدین علیہ الصلوۃ والسلام۔ خداوند تبارک و تعالیٰ تھٲیِن یہِ دۄہس یۄس عزادٲری اَسہِ کٔر، یہِ تھٲیِن قبوٗل۔ اَسہِ کٔرِن با شیعیان امام زین العابدین مشہوٗر۔ امام سجاد علیہ السلام، یِم بعنوانِ ژوٗرِم امام مکتبۂ تشیعُک چھِ، یِم چھِ تتھ زمانس منٛز امامت کِس منصبس پٮ۪ٹھ فٲیز گژھان، یُس زمانہٕ بعد از عاشورہ چھُ۔ یہِ عاشورہ پتہٕ یُس وقت مُسلمانن خٲطرٕ آو، اگر أسۍ یِتھ کٔنۍ وَنو کہِ شاید تاریخِ اسلامس منٛز یُتھ ہیوٗ سخت، یُتھ ہیوٗ سنگین وقت اوس نہٕ کُلِ اُمت مسلمس زانٛہہ پیوٚمُت وٕچھُن، غلط چھُنہٕ کینٛہہ۔ امام سجاد حالا، چوٗنٛکہِ أسۍ چھِنہٕ سُہ زیادٕ یِتھ کٔنۍ برونٛٹھ کُن پیش کران کہِ یِم حضرت ٲسۍ بٮ۪مار، تہٕ یہِ تِہنٛز سۄ ذہنیت یۄس تِمن جنابن ہٕنٛزِ شخصیتٕچ اَسہِ ذہنس منٛز بنیمٕژ چھِ، یہِ چھِ اَسہِ یہِ ذہنس منٛز تراوان کہِ شاید تِمو آسہِ نہٕ تیٖژاہ بٔڑ کٲمہ کٔرمٕژ کینٛہہ، چوٗنٛکہِ مریض ٲسۍ، ضعیف ٲسۍ، عاشورُک مُصیبت اوس پیوٚمُت وٕچھُن، خاندانِ نبوت یتھ کربلاہس منٛز تاراج گوٚو، یِم آیہِ سُہ مُصیبت وٕچھِتھ۔ لذا اگر أسۍ یہِ وَنو کہِ امام سجاد علیہ السلام، تِمو کٔر نہٕ تیٖژاہ کٲم کینٛہہ، یہِ چھُنہٕ غلط تہِ کینٛہہ، یہِ چھُ اَسہِ پننہِ جایہِ ذہنس منٛز۔ یہِ ذہنیت وٲژ اوٚت پٮ۪ٹھ کہِ بعضیو لیٚچھ کِتابہٕ کہِ سید الساجدین علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ امامت کِس منصبس پٮ۪ٹھ فٲیز گٔے، یہِ ہسا اوس سخت ترین وقت بالعموم مُسلمانن خٲطرٕ، بالخصوص محبین اہل بیتن خٲطرٕ۔ امہِ ساتہٕ اوس نہٕ سُہ زمانہٕ کہِ مثلِ علی مرتضیٰ علیہ السلام یی ہا تبلیغ کرنہٕ یا پننہِ مکتبُک ترویج کرنہٕ، یا امام حسن مجتبیٰ علیہ السلام یا امام حسین علیہ الصلوۃ والسلام سٕنٛدِ زمانٕکۍ پٲٹھۍ یی ہا جنگ کرنہٕ، تِم چیٖز نسا ٲسۍ نہٕ کینٛہہ۔ لذا امام سجاد علیہ السلامن کوٚر اکھ گوشہِ نشینی اختیار، اجتماعس سۭتۍ کوٚرُن قطع تعلق۔ تِم چیٖز یِم باقیو ائمو علیہم السلامو انجام دِتۍ، تِم نسا ہیٚکۍ نہٕ دِتھ امام سجاد علیہ السلامن کینٛہہ، چوٗنٛکہِ حالات تہٕ شرٲیِط ٲسۍ نہٕ تِم کینٛہہ۔ لذا کوٚر امامن اکھ تِژھ زندگی اختیار یۄس تقریباً سٲرٕے أکِس گوشس منٛز ٲس، یتھ منٛز دعا و مناجات ٲسۍ، تہٕ امامت معنوی کٔرٕکھ قبوٗل، بجایہِ کہِ امامت دُنیٲوی۔ اکھ مقالہٕ نگار چھُ لیکھان کہِ مےٚ ہسا چھُ افسوٗس، اگر دُشمن شخصیت امام سجاد خراب کرہن، گِلہٕ اوس نہٕ کینٛہہ، مگر افسوٗس ہسا چھُ کہِ یِم پنٕنۍ چھِ، تِمو ہسا لیٚچھ اتھ پٮ۪ٹھ کِتاب۔ العباسی چھِ اتھ یِتھ کٔنۍ جواب دِوان کہِ یہِ ہسا چھُ صحیح، امام زین العابدین علیہ السلامن کینٛژس وقتس خٲطرٕ ہسا کٔر تٔمۍ اکھ سۄ زندگی اختیار، واریاہ گوشہٕ نشینی ٲس، مگر یہِ نسا ٲس نہٕ اجتماع منٛز ژلنہٕ خٲطرٕ کینٛہہ، بلکہِ یہِ ٲس امام سٕنٛز اکھ سٹریٹجی۔ امام چھِ زٕ چیٖز پننہِ زندگی منٛز، زٕ ذمہٕ دٲری، اہم تریٖن ذمہٕ دٲری اجتماعس منٛز نکھٕ والان۔ ییٚمہِ ساتہٕ شہیٖد سپٕدۍ، پنٕنۍ یۄس تہِ تِمن سۄ ذمہٕ دٲری ٲس، سۄ ٲس تِمو بہتریٖن پٲٹھۍ نکھٕ وٲجمٕژ۔ کربلُک واقعہ چھُ سُہ اکھ واقعہ اکھ کہِ ییٚمۍ تمام ملتس منٛز، تمام اُمتس منٛز سُہ طاقت نیوٗ کہِ تِم ہٮ۪کن ؤتھِتھ تہٕ قیام کٔرِتھ بنی امیین خلاف۔ یہِ گوٚو سارنٕے یقیٖن کہِ ییٚمہِ پتہٕ چھُنہٕ جُرأت کٲنٛسہِ سُہ تُلہِ شمشیر یا کرِ بغاوت بنی امیہ حکوٗمتس خلاف۔ کیازِ کربلاہس منٛز آو سُہ شہیٖد کرنہٕ یُس نہٕ اکھ عام انسان اوس کینٛہہ۔ أسۍ چھِ عام، یہِ اوس اولادِ رسوٗل، یِم ٲسۍ خاندانِ نبوتٕکۍ۔ ییٚلہِ نہٕ یِمن کانٛہہ لحاظ آو کرنہٕ حکوٗمت کہِ طرفہٕ، وۄنۍ اگر بدل کانٛہہ قیام کرِ، تٔمۍ سُنٛد انجام آسہِ امہِ کھۄتہٕ تہِ خطرناک۔ یتھ امام صادق علیہ الصلوۃ والسلام فرماوان چھِ، ارتد الناس بعد الحسین الا الثلاثہ۔ امام حسین نہِ شہادت پتہٕ پھیٖرۍ سٲری اسہِ نِش، یعنی خاندان نبوتس نِش گٔے سٲری مرتد، یعنی واپس پھیٖرۍ۔ تِم پھیٖرۍ سٲری مگر ترٛےٚ نفر یا ژور نفر، یا بقول امام سجاد علیہ الصلوۃ والسلام، مکس تہٕ مدینس منٛز میلنٲو نہٕ تۄہہِ 20 نفر تِم یِم اسہِ سۭتۍ محبت آسن کران۔ یہِ چھُ طبیعی اکھ چیٖز۔ مثلاً ییٚلہِ کُنہِ کانٛہہ جان خاندان آسہِ، مثلاً تِمن آسہِ کانٛہہ بیک گراوُنٛڈا کانٛہہ، تِم آسن کانٛہہ کٲم کران، پتہٕ گژھِ دُشمن غٲلب تہٕ تِمن کرِ تاراج۔ لُکھ چھِ تمہِ ساتہٕ پنُن پان محفوٗظ تھاوان۔ یہِ چھُ طبیعی حالہ۔ وۄنۍ کھالو نہٕ أسۍ مکہ کٮ۪ن تہٕ مدیٖنہٕ کٮ۪ن یہِ بِچارٮ۪ن یہِ بور تہِ کلس کینٛہہ کہِ نسا تِمو کوٚر تہٕ أسۍ کرو نہٕ۔ نہ، یہِ چھُ طبیعی، یہِ چھُ از آدم تا خاتم یُتھُے کارا روٗدمُت، الا تِم یِمن ایمان راسخ آسہِ، یِمن یہِ اتھ پٮ۪ٹھ یقیٖن آسہِ۔ ییٚمہِ ساتہٕ کربلُک واقعہ سپُد، تتھ سۭتۍ سۭتۍ سپٕدۍ بیٚیہِ زٕ ترٛےٚ چیٖز، یِم ترٛٮ۪ن ژۄن ؤرین منٛز انجام گٔے۔ تتھ منٛز اوس اکھ ساروی کھۄتہٕ مدیٖنہٕ خٲطرٕ یُس ساروی کھۄتہٕ خطرناک چیٖز اوس، سُہ اوس واقعہ حرہ۔ انشاءاللہ تۄہہِ آسہِ ساروِیو یہِ پوٚرمُت، ییٚمِچ سربرٲہی کران اوس عبداللہ ابن حنظلہ غسیل الملائکہ۔ تتھ منٛز آو اکھ حُکم از طرفِ حکوٗمت اموی کہِ تۄہہِ خٲطرٕ ہسا چھُو ترٛٮ۪ن دۄہن مُباح مُسلمانن ہُنٛد مال۔ صلوات۔ یعنی یۄس لشکر سوٗزُکھ اتھ، یۄس یہِ بغاوت اتہِ گٔے، اتھ ختم کرنہٕ خٲطرٕ، مسلم ابن عقبہ بنام مسرف، مشہوٗر گوٚو سُہ مُسرِف، یعنی اِسراف کوٚر أمۍ قتلس منٛز، پرٛٮ۪تھ کُنہِ چیٖزس منٛز۔ ییٚمہِ ساتہٕ تِم آیہِ تور، یِمن سۭتۍ تِمن جنگ اوس کرُن، تِم مٲرۍ تِمو۔ تمہِ پتہٕ کوٚر نہٕ تِمو رحم کٲنٛسہِ پٮ۪ٹھ۔ یُس تہِ تِمن مدیٖنہٕ کیو لُکو منٛز باسیو، ییٚمِس خۄش کوٚرُکھ، سُہ مورُکھ۔ اَڑیو نیوٗ امان سید الساجدین علیہ السلام سٕنٛدِس گرس منٛز، تِم بچے۔ تاریخ چھِ یہِ تہِ لیکھان کہِ 1000 تا تقریباً، حالا اگر نہٕ یہِ فگر صحیح تہِ آسہِ، اکثر واریاہ کثرتس منٛز مستوٗرات آسہٕ تِم یِمن خاندر کرنے بچہٕ زاے۔ یہِ گوٚو أتھۍ واقعہ حرس منٛز۔ ییٚمہِ ساتہٕ مدیٖنہٕ کیو لُکو، یہِ اوس نہٕ تِمو آز تام بوٗزمُت کینٛہہ کہِ مُسلمانن ہُنٛد خوٗن گژھِ مُباح۔ مُسلمانن نِش اوس تِمن کٲفرن ہُنٛد خوٗن مُباح، یِم مُسلمانن سۭتۍ جنگ کرنہِ یِوان ٲسۍ، پتہٕ ٲسۍ تِم گژھان جنگ کرنہِ تِمن سۭتۍ۔ خوب، یِم ٲسۍ اصحاب، اصحابن ہٕنٛدۍ شُرۍ۔ ییٚمہِ ساتہٕ یِمو اعتراض کوٚر کہِ اگر تۄہہِ جنگ لوٚڑوٕ، اَسہِ کیٛازِ چھُو ماران؟ یِمن آو وننہٕ، مدیٖنہٕ چھُ ترٛٮ۪ن دۄہن سانہِ خٲطرٕ آمُت مُباح قرار دِنہٕ۔ یہِ چھُ تاریخس منٛز اکھ سیاہ باب، واقعہ حرس پٮ۪ٹھ مشہوٗر۔ ییٚمہِ ساتہٕ یہِ مدیٖنہٕ کیو لُکو وُچھ، یِم چیٖز چھِ ییٚتہِ گژھان، یہِ چھُنہٕ نٔو کتھا کینٛہہ۔ یا موبایل بیلہٕ یا سپیکرُک۔ بہرحال، ییٚمہِ ساتہٕ یہِ عالم اسلامس خبر پھٔہلۍ کہِ پیغمبر صلی اللہ علیہ وآلہ وسلم سٕنٛدِس شہرس منٛز آو یہِ کرنہٕ، اگر کٲنٛسہِ ہمت رژھِ ہنا ٲس کہِ بہٕ کرٕ ہا اتھ ظٲلم حکوٗمتس خلاف بغاوت، سۄ گٔے تمہِ ساتہٕ ختم۔ ترٛیٚیِم تیٖر یُس پتہٕ یزیٖدن لگوو، یُس پتہٕ پوٗرٕ اُمتس پٮ۪ٹھ بیوٗٹھ، سُہ اوس خانہ خدا تتھ زالُن تہٕ سُہ خراب کرُن۔ یہِ لُکھ یِم ٲسۍ، یِمو زون پنُن عافیت اتھ منٛز کہِ بہتر چھُ اسہِ پتھ پتھٕے روزُن، تہٕ خصوٗصاً تتھ گرس سۭتۍ نہٕ رٲبطہٕ تھاوُن یُس گرٕ مرکزِ انقلاب بنی امیین خلاف چھُ۔ امام سجاد علیہ الصلوۃ والسلام چھُ فرماوان، یعنی امہِ وقتٕچ سۄ تصویٖر اکھ اسہِ برونٛٹھ کنہِ دِوان، سٲنۍ حالت چھِ وٕنکیٚس پیغمبر سٕنٛدِس اُمتس منٛز تِژھٕے، یِژھ مصرس منٛز بنی اسرائیلن ہٕنٛز ٲس۔ بنی اسرائیل ٲسۍ حضرت موسیٰ علیہ السلامس سۭتۍ، یِژھ تِمن حالت ٲس، تِژھٕے چھِ اسہِ۔ سانٮ۪ن مردن چھِ ماران، سانٮ۪ن مستوٗراتن چھِ اسیٖر کران۔ سٲنۍ حالت چھِ بالکل تِژھٕے۔ سٲنِس خاندان کِس امیٖرس، سالارس چھِ ناسزا ونان، تمہِ سۭتۍ چھِ یِم مقام لبان یتھ حکوٗمت کٮ۪ن مُختٔلِف ڈپارٹمنٹن منٛز۔ یعنی اگر کٲنٛسہِ سُفٲرِش ضروٗرت چھِ، تٔمِس چھُ یُتُے یوت کرُن کہِ امیر المومنین علیہ السلامس پٮ۪ٹھ چھُ تٔمِس لعن کرُن، یُتُے یوت چھُ تٔمِس کٲفی، تٔمِس چھِ جاے میلان پرٛٮ۪تھ کُنہِ جایہِ۔ یہِ چھِ تصویٖر، یعنی امام زین العابدین علیہ الصلوۃ والسلام۔ یِم ترٛےٚ نفر یا ژور نفر گٔے حوالہٕ امہِ خطٕکۍ، امہِ ڈائریکشن ہٕنٛدۍ، یتھ پٮ۪ٹھ کربلا گوٚو۔ انما خرجت لطلب الاصلاح فی امت جدی۔ یہِ انقلابُک بار آو سید الساجدینس پننٮ۪ن شانن پٮ۪ٹھ۔ مگر یہِ چھنہٕ سۄ حالت یۄس امام حسین علیہ الصلوۃ والسلام سٕنٛدِ وِزِ ٲس۔ یہِ چھُ واریاہ سنگین کہِ اکھ چھُ کُلہِ اسلامس ددارٕ واتان کہِ مےٚ چھُ پٔتمہِ لٹہِ تہِ ییٚتہِ اکہِ لٹہِ عرض کوٚرمُت۔ اکھ کتاب چھُ، لیکھن وول چھُ ابو الفرج اصفہانی، تٔمۍ سٕنٛز کتاب چھِ الاغانی، موسیقی پٮ۪ٹھ۔ تتھ منٛز چھُ سُہ لیکھان، امہِ وقتہٕ، یعنی عاشورہ ییٚمہِ ساتہٕ گوٚو، امہِ پتہٕ مُسلمانن ہٕنٛز حالت ہسا ٲس یہِ کہِ اگر تۄہہِ بہتریٖن رقاصہ، فاحشہ، گٮ۪ون واجِنۍ ضوٚرتھ آسیو، سۄ ہسا ٲس نیران یا مکہٕ منٛزٕ یا مدیٖنہٕ منٛز۔ یہِ چھُ سُہ شہر ییٚتہِ آواز جبرائیل سٕنٛز چھےٚ۔ یہِ چھُ سُہ شہر ییٚتہِ رسول خدا صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ وحی وسان۔ یہِ چھُ سُہ شہر ییٚتنَس اسوہ مجسم اخلاقُک پانہٕ دفن چھُ۔ حتیٰ کہِ بعضی چھِ لیکھان کہِ قبرِ پیغمبرس نزدیٖک ٲسۍ تِمہٕ محفل لگان یِم نہٕ شوٗبہن کینٛہہ۔ اخلٲقی لحاظ ٲس گراوٹ۔ یہِ زمانہٕ آو سید الساجدین۔ امام زین العابدین علیہ السلامس چھُ اکھ بٔڑ بابُن انقلاب بچاوُن، اسلام چھُس بچاوُن۔ دوٚیِم چھُس بابہٕ سُنٛد انقلاب یُس عاشورُک دۄہ کربلاہس منٛز برپا گوٚو، سُہ چھُس برونٛٹھ کُن واتناوُن۔ چھِس کم کٕہٕنۍ، بوزن وٲلۍ چھِس نہٕ کٕہٕنۍ، مانن وٲلۍ چھِس نہٕ کٕہٕنۍ۔ ترٛےٚ نفر، ژور نفر یا پانٛژھ نفر۔ مےٚ کریو پٔتمہِ لٹہِ تہِ عرض۔ اگر تُہۍ ییٖتیٛاہ بِزی چھِو، اگر تۄہہِ بِزنِس فقط فونن پٮ۪ٹھ چھِ، مہ کٔرِو ٹایم ییٚتنَس ضایع۔ کٔرِو کارٕبار، اگر تۄہہِ کَرُن چھُو، کٔرِو کارٕبار، مسلہٕ کیٛاہ چھُ؟ مےٚ کوٚر واریاہ لٹہِ عرض، گرِ ییٚلہِ تُہۍ درٛایِو، گرِ چھُو تُہۍ اکھ۔ ییٚلہِ تُہۍ کُنہِ جایہِ آیِو نا ییٚتنَس، یَتھ چھِ وَنان عموٗمی جاے، یہِ چھِ پبلِک پلیس وٕنکیٚس، ییٚتنَس چھِ لُکہٕ ہَتھ بِہِتھ۔ أکسٕے سۭتۍ اگر ہَتھ گوٚو ڈِسٹرب، یہِ چھُ حق الناس، یہِ بخشو نہٕ خۄداے۔ تۄہہِ چھُو سارنٕے معٲفی ہیٚنۍ، یِمن سارنٕے یِم ییٚتہِ بِہِتھ چھُو، اَکہِ اَکہِ چھُو تھوٚد وۄتھُن، پَتہٕ چھُو یِمن معٲفی ہیٚنۍ۔ تۄہہِ زَن دِژوٕ نہٕ کٲنٛسہِ معٲفی۔ سِمپل سایلنٹ کٔرِو أنٛدرٕ، أژِو اَندَر۔ یہِ کُس؟ یہِ چھُ واریاہ، اِنسان چھُ وَننَس تہِ یِوان منٛدچھان۔ چھُنہٕ صحیح چیٖز۔ ییٚلہِ تُہۍ کُنہِ جایہِ آیِو، چاہے تُہۍ فاتحس گٔیوا، مجلِس منٛز بیٖٹھوا، کَتھ منٛز بیٖٹھوا، یہِ تھوٚو سایلنٹ، اَتھ چھَنہ آپشن۔ ییٚمۍ یہِ بنوو، تٔمِس ٲس پَتہ، یِم رَٹَن وٲلۍ گژھن واریاہَن جایَن۔ تٔمۍ چھِ تھٲومٕژ اَتھ یہِ آپشن۔ آپشن، اگر وۄنۍ تۄہہِ یوٗتاہ چھُ کہِ نسا تۄہہِ چھُ کَرورَن ہٕنٛز بِزنِس چَلان موبایلَس پٮ۪ٹھ، خوب، تیٚلہِ چھَنہٕ ییٚتہِ، یہِ چھَنہٕ سۄ جاے کینٛہہ۔ یا تھٲیِو تِمَن بِزنِس، یِمَن تۄہہِ ڈیٖلَر چھُو، تِمَن ؤنِو اَکہِ گٲنٛٹہٕ پَتہٕ کٔرِو فون۔ ڈِسٹٔرٕب کَرُن، پیٖنٛتہِ پیٖنٛتہِ پٮ۪ٹھ چھِ بیلہٕ تھایمَژٕ، پروردگار رٔچھِن۔ خدایا رحم کٔرِتھ۔ خوب، بہرحال، اَمہِ سۭتۍ چھُ گژھان اکھ چیٖز، کران چھُ یہِ اکھ، پٮ۪وان چھُ بوزُن سارنٕے۔ یہِ چھُنہٕ صحیح چیٖز، چھُنہٕ کینٛہہ۔ یہِ چھَنہٕ جان ثقافتٕچ تہٕ جان سِولایزیشنٕچ نِشٲنی۔ امام سجاد علیہ الصلوۃ والسلام ییٚلہِ یژھان چھِ یِم کرہن کٲم، مگر یۄس حکوٗمت چھِ بنی امیہ ہٕنٛز، یِمو چھِ کینٛہہ چیٖز، کینٛہہ اقدامات کٔرمٕتۍ کہِ یِم کمر شِکن چھِ۔ تَتھ منٛز چھُ اکھ یِہوٚے یُس مےٚ عرض کوٚر کہِ یِمو چھُ اکھ دہشت ترٛوومُت، اکھ رعب ترٛوومُت کہِ یِمن خلاف ہیٚکہِ نہٕ کتھ کٔرِتھ کٕہٕنۍ۔ امام سجاد علیہ السلام سٕنٛدِ وِزِ آو اکھ، حالانکہ یہِ چھِو تُہۍ سٲری زانان، حجاج ابن یوسف ثقفی۔ یِم ترٛےٚ نفر یِم امام صادق علیہ السلام فرماوان چھُ، یِمو ترٛیٚیو نفرو منٛز اوس اکھ نفر ام الطویل۔ تٔمِس ژَجہِ تٔمۍ نَرِ تہِ تہٕ زنٛگہٕ تہِ، پتہٕ ترٛووُن یَلہٕ یِتھَے کٔنۍ۔ خطا کیٛاہ اوس تٔمِس؟ یہِ اوس شاگرد امام سجاد علیہ السلامس۔ یہِ اوس ونان اسلام ناب، یہِ پیغمبر صلی اللہ علیہ وآلہ وسلم فرماوان اوس، یہِ اوس ونان تی۔ اتھ منٛز اوس اعتراض۔ مثلاً، اگر کانٛہہ حٲکِم گژھِ آسُن، سُہ گژھِ آسُن یُتھ، اگر معاشرٕ گژھِ آسُن، سُہ گژھِ آسُن یُتھ، اگر یِم ویلیوٗز تِم گژھن آسٕنۍ یِتھۍ، وٕنکیٚس چھِنہٕ تِم کِہیٖنۍ۔ أمۍ ژَچہِ أمِس نَرِ زٕ تہٕ زنٛگہٕ زٕ، ترٛووُن یَلہٕ۔ یہِ اوس رعب، یہِ اوس وحشت۔ تہٕ ساروی کھۄتہٕ یُس رعب بیوٗٹھمُت اوس، سُہ اوس یہِ کہِ خودِ امام حسین علیہ السلام، سُہ آو شہیٖد کرنہٕ کربلاہَس منٛز، کِہیٖنۍ گوٚو نہٕ۔ یزید یا بنی امیہ ہٕنٛدۍ حکوٗمت، ییٚلہِ یِمن خلاف کانٛہہ اوس وۄتھان، أسۍ وَنو پننٮ۪ن الفاظن منٛز، یِم ٲسۍ تٔمِس وَنان، "اَسہِ وُچھ نہٕ پیغمبر سٕنٛدِس نیٚچوِس کینٛہہ۔" چٲنۍ چھَنہٕ کَتھٕے۔ یعنی یُس اَسہِ خلاف وَتھِ، تُہۍ چھُو نہٕ حسین ہی کینٛہہ۔ ییٚلہِ نہٕ تٔمِس مارنَس اَسہِ کینٛہہ مُشکِلا آو، تُہۍ خراب کَرنَس چھَنہٕ اَسہِ بٔڑ محنت لاگٕنۍ کینٛہہ۔ تٔمۍ سٕنٛدِس اوس اَسہِ واریاہ ژھانٛڈُن، کیٛازِ رسوٗلِ خۄداے سُنٛد فرزند اوس، واریاہ اوس۔ سُہ مور اَسہِ کانٛہہ ووٚتھ نہٕ تھوٚد کینٛہہ، تہٕ تُہۍ، یہِ بیوٗٹھ اَکھ دہشت، اَکھ رعب، اَکھ خصوٗصاً اَتھ پٮ۪ٹھ کہِ خانوادۂ رسالتس سۭتۍ گژھِ نہٕ زیادٕ وۄتھُن بِہُن کِہیٖنۍ، کیٛازِ سُہ اَکھ سُہ محاصرٕ اوس آسان، جاسوٗس ٲسۍ آسان، وٕچھان ٲسۍ کُس اَژِ اور، کۭتِس کالَس بیٚہہِ، تٔمِس ٲسۍ وَنان، "ژٕ کیٛازِ ژاکھ اور؟" لُکو زون عافیت کہِ یَتھ حالتَن منٛز چھُ بہتر یِمَن نِش دوٗرٕے روزُن۔ ییٚلہِ منبع فکری کانٛہہ آسہِ، ییٚلہِ کُنہِ جایہِ آگُر تفکرُک آسہِ، ییٚلہِ تَتھ آگرَس آب یی بنٛد کرنہٕ، یِم تَمِکۍ یِم پایپہٕ چھِ، یِم چھِ ہۄکھان۔ یِم چھِ ہۄکھان۔ اَکھ۔ دوٚیِم، ہوٚکھِتھ، اَتھ چھُ آسان، ناگہٕ پٮ۪ٹھ چھُ نیران آب پاک، زُلال آب۔ ییٚلہِ یہِ بنٛد کوٚرُکھ، یِم یَپٲرۍ یَپٲرۍ یہِ آب اوس پَکان، یِم سارے گٔے خۄشک۔ یہِ اوس اَکھ مسلہٕ۔ پَتہٕ کوٚرُکھ بیٛاکھ اَکھ گنٛدٕ چیٖزا کوٚرُکھ ایجاد۔ تَمیُک آب ترٛووُکھ یِمَن منٛز۔ یورٕ یورٕ یہِ واتان اوس، بجایہِ کہِ پٲکی گژھِ، تَتہِ گٔے ناپٲکی۔ انحطاط فکری۔ اَکھ گوٚو ضعف فکری، فکر گژھِ ضعیف، بیٛاکھ گٔے فکر گژھِ پست۔ بنی امیو کوٚر تیُتھ اکھ کارا کہِ رہبر چھُ فرماوان، کاش ییٚلہِ معاویہ ابن ابی سفیان حکوٗمت رٔٹٕن، 20 ؤرین یۄس حکوٗمت چلٲوٕن، کاش اُمت مسلمہ آسن تھٲومٕژ تِمنٕے 20 ؤرین، ییٚتنَس رچیین تَمے ساتہٕ آسن تھٲومٕژ۔ تٔمۍ نی 200 ؤری پتھ۔ 200 ؤری نی تٔمۍ یہِ پتھ کہِ پتہٕ لوٚگ نہٕ اتھ کُنہِ جایہِ کانٛہہ حساب کِتابٕے۔ ساروی کھۄتہٕ کیٛاہ اوس یہِ انحطاط فکری، یعنی فکر گٔے واریاہ پست۔ پیغمبرن ہُنٛد مقصد کیٛاہ چھُ یُن؟ تِم چھِ فکر تُلان تھوٚد، تِم چھِ بُلند کران، تِم چھِ معموٗلی اِنسانس بناوناوان آفٲقی۔ تِم چھِ ابو ذر ہِوِس اِنسانس ملٲیکن سۭتۍ کتھ کرناوان، تِم چھِ سلمان ہِوِس اِنسانس سلمان منا اہل البیت بناوان۔ کمہِ سۭتۍ؟ فکرِ سۭتۍ۔ تیٖژ چھِ فکر تھدان، تیٖژ چھِ بُلند گژھان، تیٖژ چھِ بُلند گژھان کہِ ملٲیکہٕ چھِ طمع کران، اسہِ کرِ نا یہِ سلام۔ یہِ چھُ تتھ جایہِ بیہوان ییٚمِس اِنسانس سجدٕ کوٚر ملٲیکو، تتھ منصبس پٮ۪ٹھ چھُ بیہوان۔ وۄنۍ ییٚمِس یہِ پیغمبر سُنٛد شیرازٕ بِکھراوُن آسہِ، تٔمِس چھُ اَکوے چیٖز، یُس تَتھ وَنو، یہِ چھُ تیٖر نِشانَس پٮ۪ٹھ بیٚہوان، سُہ گوٚو لُکَن ہٕنٛز فِکِر کَرٕنۍ پَست۔ ییٚلہِ اِنسانَس پَست فِکِر گٔے، تٔمِس چھِ پَسنٛد تہِ یِوان پَست چیٖز۔ ییٚلہِ بُلند فِکِر گٔے، سُہ چھُ ژھانٛڈان محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ چھُ ژھانٛڈان اصحاب کبار رضوان اللہ تعالیٰ علیہم۔ ییٚلہِ پَست فِکِر گٔے، تٔمِس چھُ یزید تہِ کٲفی۔ سُہ چھُ أمِس پتہٕ پتہٕ تہِ صلوات پران۔ تٔمِس کیُتھ چھُ حجاج کٲفی، تٔمِس کیُتھ چھُ عبد الملک ابن مروان کٲفی۔ تِمن چھُنہٕ یہِ باسان، یہِ چھُ سُہ اکھ منصوٗبہٕ بند اکھ پالیسی اکھ کہِ اگر خاندانِ نبوت واپس یژھِ یتھ اُمتس تٔتھۍ حالتس منٛز نیُن یتھ پٮ۪ٹھ پیغمبرن یہِ واتنٲو، یہِ واتہِ خبر کر تور۔ کیازِ قبوٗل کرن وٲلۍ چھِنہٕ وۄنۍ کِہیٖنۍ۔ یہِ پست فکری اوٚت پٮ۪ٹھ کہِ یِتھ کٔنۍ مےٚ عرض کوٚر، شہرِ پیغمبر، مثلاً أسۍ چھِ خۄدا، یِم گٔمٕتۍ آسَن، خۄدا یژھِن سارنٕے اَسہِ زیارت کَرٕنۍ مدیٖنہ پاکٕچ۔ أسۍ چھِ تور گژھان، أسۍ چھِ قدم تُلان، تَتھ وَنان بَڑٕ احتیاط سان۔ کیازِ یہِ چھِ سۄ جاے، شاید آسہِ یَتھ جایہِ قدم مبارک حضرت پیغمبر پیوٚمُت۔ أسۍ دَپان، سُہ کَتہِ چھُ سٲنۍ حیثیت؟ یہِ چھِ سۄ گلی یَپٲرۍ گُزریومُت آسہِ پیغمبر۔ أسۍ چھِ تَمہِ عشقچہِ، تَمہِ عقیٖدت چہِ نظرِ آسان تِمن وٕچھان۔ أسۍ کَروٕے نہٕ تِم کامہِ یِم أسۍ ییٚتہِ کَران، تِم کَرو نہٕ أسۍ مدیٖنَس منٛز کِہیٖنۍ۔ احتیاط سان۔ اگر کانٛہہ وَنہِ تہِ کانٛہہ، "ہے، ژےٚ اوسُے عادت مثلاً گَرِ یِتھ کٔنۍ کَرنَس، موبایلَس اوسُکھ یِتھ کٔنۍ کَران"، ژٕ وَنَکھ، "نہ، بہٕ چھُس آزٕ پیغمبر سٕنٛدِس شہرَس منٛز، کہِ بَنہِ نہٕ، پَزِ نہٕ، أسۍ چھِ آمٕتۍ یور ٹھیٖک گژھنہِ۔" اَسہِ چھِ اہلِ سُنت برادری، یِم چھِ گژھان عمرہ کرنہِ، ماہ رمضان مناونہِ مدیٖنہٕ۔ تُہۍ پرٛژھزیو یِمن، یِم چھِ دَپان سُہ رٮ۪تھ چھُ آسان پٔزۍ پٲٹھۍ اکھ سُہ روحٲنی غذا چھُ اَسہِ میلان۔ خوب، پیغمبرس گُزریمتِس گٔے 1430 ؤری۔ 1430 وٕہٕرۍ چھِ لُکھ گژھان مدیٖنہٕ یہِ روحٲنی غذا رٹنہِ۔ سۄ بوے، تِم خیال، تِم تصوُر یِم یِوان چھِ کہِ کاش، اِنسان چھُنہ، بعضی چھِ یِتھۍ تہِ کہِ تِم چھِ نیران پتہٕ شامن دۄہلہِ، پتہٕ آسان پانسٕے سۭتۍ سونٛچان، خبر یتھ گلی منٛز ما آسہِ ہا رسوٗلِ خدا پوٚکمُت، یتھ گلی منٛز ما آسان اصحابن سۭتۍ تِمو گفتگو کوٚرمُت۔ انسان چھُ تبرکن تِمن جاین گژھان۔ وۄنۍ کٔرِو تُہۍ تصوُر، یہِ گٔے 1430 ؤری پتہٕ۔ وۄنۍ کٔرِو تُہۍ تصوُر تتھ جایہِ، یتھ جایہِ 50 ؤری گٔے پیغمبرس درٛامتِس، تتھ جایہِ آسہِ أزکٮ۪ن حالتن منٛز، أزکٮ۪ن لینگویجن منٛز ونو أسۍ، نایٹ کلب چلان، کیبرے ڈانس آسہِ چلان، مُجرا آسہِ لوٚگمُت، کوٹھٕ آسن۔ یہِ چھِ تِمے چیٖز یِم رسوٗلِ خۄدایَن بنٛد کرنہٕ، کیازِ ییٚمہِ ساتہٕ عرب جاہلیتٕچ تاریٖخ أسۍ پران چھِ، تتہِ ٲسۍ یِم چیٖز، مُسلمانو کٔرۍ یِم بنٛد۔ مدیٖنہٕ پاک تہٕ مکہ مکرمہ، اتہِ ٲسۍ فقہا تہِ، علماء تہِ، متکلمین تہِ، فاحشہ تہِ۔ ساروی کھۄتہٕ پست فکر ٲس یہِ کہِ کٕہٕنۍ اوس نہٕ کٲنٛسہِ ونان، "ژٕ چھُکھ کران غلط۔" یِم علماء ٲسۍ، یِم دانشمند ٲسۍ، یِم پاسدار ٲسۍ پیغمبر سٕنٛدِ دیٖنٕکۍ، تِمو منٛز اوس نہٕ کٕہٕنۍ ونان کہِ یتھ شہرس منٛز جبرائیل آو قرآن ہٮ۪تھ، اتھ شہرس منٛز کِتھ کٔنۍ یہِ وتھِ رقاصہٕ یا مثلاً گٮ۪ون واجِنۍ، سۄ گیٚیہِ نامحرمن منٛز، یُس حرام مطلقاً چھُ۔ کٲنٛسہِ اوس نہٕ یہِ فِکر کینٛہہ۔ البتہ یہِ تہِ چھُ تاریٖخس منٛز آمُت، یہِ پٔرۍزیو تُہۍ، مےٚ کریو پٔتمہِ لٹہِ تہِ عرض، انشاءاللہ آسہِ پوٚرمُت۔ یہِ پٔرۍزیو تُہۍ۔ تتہِ درٛاے اکہِ لٹہِ ٲس مشہوٗر رقاصہ اکھ، سۄ آیہِ حج کٔرِتھ۔ علماء، فقہا، متکلمین، تِم درٛاے 4 کِلومیٖٹر استقبال کرنہِ۔ دوٚپہکھ، "گوٚو کیٛاہ؟" دوٚپہکھ، "یہِ آیہِ حج کٔرِتھ، یہِ آیہِ خانہ خۄدایس طواف کٔرِتھ۔" یہِ چھِ پست فِکری۔ چھُنہ مثلاً، بعضی چھِ یِمن خۄدا بخشان تتہِ چھُ، تتھ چھُنہٕ شک کینٛہہ، سُہ چھُ سۄ جاے ییٚتنس گۄناہ گار سے گۄناہ گار تریٖن نفر تہِ اگر گژھِ، تیُتھُے سوزٮ۪س خۄدا یُتھ ماجہِ زامُت آسہِ۔ مگر بعضی چھِ تِم چھِ عادتاً گژھان، تِمو چھُ آسان تاراجہ کوٚرمُت ییٚتہِ، گٔے حجس تہِ، پتہٕ چھِ تِمن گژھان پتہٕ مُلاقاتس۔ تِمن چھِ گژھان مُلاقات، تِمن چھِ وَنان، دَپان چھِ، یِمن پونٛسن أمۍ حج کوٚر، یِم پونٛسہٕ تہِ ٲسۍ نہٕ حلال کینٛہہ۔ سُہ دَپان، مےٚ کیٛاہ اَتھ سۭتۍ؟ مےٚ کیٛاہ اَتھ سۭتۍ؟ یہِ آو حج کٔرِتھ، مےٚ چھُ گژھُن حٲجِس مُلاقاتس۔ برابر تِمنٕے ہِنٛدۍ پٲٹھۍ، اَسہِ کیٛاہ، یہِ رقاص چھا یا فحاش چھا؟ یہِ آیہِ حجہِ پٮ۪ٹھ۔ خوب، یِمن پونٛسہٕ أمۍ لٲگۍ حجس گژھنس، بِلاخرے مدیٖنہٕ پٮ۪ٹھ تام یِم گٔمٕتۍ آسان، تِمن آسہِ پتہ فٲصلہٕ کوٗتاہ چھُ۔ بیٚیہِ تَمہِ وقتہٕ مدیٖنہٕ پٮ۪ٹھ مکہ تام لٔگۍ پونٛسہٕ۔ یِم پونٛسہٕ چھِ أمۍ زیٖنمٕتۍ گۄناہ پٮ۪ٹھ۔ یہِ چھُ گۄناہ کران، فساد کران، فسق و فجور انجام دِوان۔ یِم گۄناہو پٮ۪ٹھ چھِ أمۍ پونٛسہٕ زیٖنمٕتۍ۔ یِم پونٛسہٕ کٔرۍ أمۍ خرٕچ، گٔے یہِ حجس۔ بجایہِ کہِ ژٕ کرکھ أمِس امر بالمعروف و نہی عن المنکر، دپس، یہِ نہ، یِم پونٛسہٕ لگن نہٕ، یہِ حج آوٕے نہٕ، ژٕ چھُکھ تٔمِس استقبالس گژھان یور۔ امہِ کھۄتہٕ پست فکری کیٛاہ کٔرِو تُہۍ تصور؟ بیٚیہِ چھُ تاریخ لیکھان، فقیہان ٲسۍ گژھان، فقیہ، تِم ٲسۍ مٔنٛزۍ مٔنٛزۍ نظرا یِمن فحش خانن تہِ دِوان۔ اتھ ماحولس منٛز چھُ امام سجاد، اتھ ماحولس منٛز چھُ امام سجاد۔ یہِ گوٚو اخلٲقی فساد۔ پتہٕ گوٚو بیٛاکھ سیٲسی فساد۔ سیٲسی فساد چھُ سُہ فساد، یہِ چھُ، تُہۍ ہیٚکِو یِتھ کٔنۍ ؤنِتھ، یہِ ہیٚکہِ بَڑٮ۪ن بَڑٮ۪ن مومِنَن تہِ فٲسِد بَنٲیِتھ۔ یہِ چھُ تیوٗت بوٚڑ فساد آسان۔ رسالہ حقوق چھُ امام سجاد علیہ الصلوۃ والسلام سُنٛد، سُہ پٔرۍزیو، تَتھ منٛز چھُ اکھ حق لیکھِتھ کہِ رعیتس کیٛاہ چھُ حق پننِس رہبرس پٮ۪ٹھ تہٕ رہبرس کیٛاہ چھُ حق پننِس۔ یِم چھِ زٕ حق، یِم پٔرۍزیو۔ تُہۍ وٕچھزیو کہِ یہِ کیٛاہ چھُ بدلاوان۔ فساد سیاسی اوس یوٗتاہ کہِ یتھ جایہِ سید الساجدین بِہُن گوٚژھ، تتنس اوس عبد الملک ابن مروان بِہِتھ۔ ییٚتنس حسین علیہ السلام بِہُن گوٚژھ، تتنس اوس یزید بِہِتھ۔ یُس پناہ گاہ اکھ گورنر، اکھ لیڈر، اکھ رہبر یُس پناہ گاہ بنان چھُ تِمن یِم مصیبت زدٕ چھِ، سُے اوس بوٚڑ بار قٲتل۔ یتھ حکوٗمت کِس نظامس پٮ۪ٹھ یہِ اُمید چھِ کہِ چوٗنٛکہِ حکوٗمت اسلٲمی چھِ، لذا اگر فساد ییٚتہِ گژھِ، یِم سوزن مبلغن، یِم سوزن تبلیغ کرن والٮ۪ن، یِم سوزن تِمن، یِم یہِ فساد ختم کرن، بیٚیہِ حکوٗمتی لیولہِ پٮ۪ٹھ تُلن یِم سٲری یِم فحش خانہٕ تھوٚد۔ سۄے حکوٗمت ٲس پونٛسہٕ دِوان نۄمن فحش خانن، بیٚیہِ مدینۃ النبی منٛز، مدینۃ النبی منٛز۔ حالانکہ یہِ چھُ اَسہِ باسان واریاہ سہل چیٖز، مگر تاریخ دان یِم تاریخس سۭتۍ تھوڑا بہت کران چھِ، تِمن چھُ تران فکرِ یہِ کُس مصیبت چھُ، یہِ کُس مصیبت چھُ۔ مثلاً أسۍ چھِ ییٚتنَس، مطلب لیٹسٹ مثال، دوٗر کیٛازِ چھُ گژھُن؟ اسلام چھُ ونان فطری وتھ چھِ ٹھیٖک، یۄس فطری وتھ چھِ، یہِ چھِ ٹھیٖک پرٛٮ۪تھ کُنہِ چیٖزس منٛز۔ فطرت چھِ انسانس سیٚدِ وتہِ لاگان۔ فطری منٛز چھِ ژےٚ چھے ارضایہِ شہوت کرُن، ژےٚ چھے شہوت جنسی، یہِ چھُے ژےٚ کُنہِ پٲٹھۍ ارضا کرُن۔ مگر اسلام چھُ اتھ دِوان اکھ ڈایریکشن اکھ، یہِ کِتھ کٔنۍ گژھِ صحیح طریٖقس منٛز استعمال۔ اگر نہٕ صحیح طریٖقس منٛز استعمال گٔے، یہِ گژھِ فساد۔ فسادِ سیٲسی ییٚلہِ یِوان چھُ، تیٚلہِ چھُ سپریم کورٹ دِوان ججمنٹ کہِ ہوموسیکچُویلٹی ہسا چھِ لیگل۔ وۄنۍ چھِ أسۍ مُسلمان، سٲنِس دیٖنس منٛز چھَنہٕ کِہیٖنۍ۔ تُہۍ کِتھ کٔنۍ ہیٚکِو نہٕ یہِ رُکٲوِتھ؟ تُہۍ کیٛاہ کٔرِو اَتھ؟ زِنایہِ محصنہ، یہِ چھُ اکھ بوٚڑ گۄناہ۔ یعنی اکھ زنان ییٚمِس خانٛدر کٔرِتھ آسہِ، سۄ کرِ زِنا، یہِ چھُ بوٚڑ گۄناہ۔ وُنیُک تام اوس پرٛٮ۪تھ کُنہِ جایہِ، أزکہِ پتہٕ رٹہِ نہٕ کانٛہہ کٲنٛسہِ۔ أزکہِ پٮ۪ٹھ، یعنی یہِ گٔے خانہٕ وٲرٲنی۔ چھُنہ؟ واریاہ چیٖز چھِ تِم، بٲعث چھِ یِمے چیٖز بنان اکھ خانہٕ وُجاڑٕ گژھنس۔ اوٚتام اوس ڈر، رٹہِ کانٛہہ، پُلیٖس رٹہِ، کانٛہہ رٹہِ، خوب زیادٕ کھۄتہٕ زیادٕ مثلاً سماجِک یِم ذِمہٕ دار، تِم رٹن، تِم کرن پُلیٖسس حوالہٕ۔ پُلیٖس کیٛاہ کرِ وۄنۍ؟ تِمن نِش چھُنہٕ یہِ قانوٗنی، تِمن نِش چھُ یہِ لیگلایز، مۄکلیو، تِم کیٛاہ کرن؟ اتھ چھِ ونان فسادِ سیٲسی۔ یہِ کُس چیٖز أنِو ییٚمہِ سۭتۍ یہِ رُکہِ؟ یہِ چھُ بوٚڑ اکھ چیٖز۔ امیُک اثر آز نہٕ، پگاہ نہٕ، کٲلۍ کٮ۪تھ نہٕ پیٚیہِ۔ مےٚ چھُ یاد، آز برونٛٹھ شاید 6 ؤری کِنہٕ کیٛاہ تام کریو مےٚ أکۍ سوال۔ مُسلمان لڑکہٕ اوس، خۄدا رٔچھِن، سُہ اوس نہٕ یتھ فسادس منٛز مُبتلا کینٛہہ، البتہ سوال کوٚرُن، چوٗنٛکہِ نیٚبرٕ اوس پران۔ دوٚپُن، یُس یہِ ہم جنس گرایی چھِ، تُہۍ کیٛازِ چھِو یہِ رُکاوان؟ یہِ چھِ فطری چیٖز۔ أکِس اِنسانَس چھُ خۄش کران پننِس ہم جنسَس سۭتۍ وۄتھُن بِہُن، تُہۍ کیٛازِ چھِو یہِ رُکاوان؟ یہِ چھُ فطری چیٖز۔ یہِ چھُ آز برونٛٹھ 6 ؤری، تَمہِ دۄہ آسہِ ہا نہٕ وُنہِ اَتھ قانوٗنَس کُن زیادٕ کینٛہہ۔ آز بَنیو جواز، آز چھُ یَلہٕ۔ وۄنۍ تُہۍ واز پٔرِو، وۄنۍ تُہۍ آیے قرآن ؤنِو، وۄنۍ تُہۍ کیٛاہ ؤنِو؟ تُہۍ ؤنِو، قومِ لوٗط گوٚو تباہ کَمہِ سۭتۍ؟ تِمن کُس گۄناہ اوس؟ قومِ لوٗط خۄدایَن یُس برباد کوٚر، کَمہِ خٲطرٕ؟ سُے قانوٗن یُس آز عدالتن لیگلایز کوٚر، خۄدایَن کوٚر سُہ ٹوٹلی رِجیکٹ۔ قومِ لوٗط کوٚرُن اَنٛد ہٮ۪تھ برباد فقط أکِس گۄناہَس پٮ۪ٹھ، یِم ٲسۍ ہم جنس گِران، باقٕے اوس نہٕ تِمن کٕہٕنۍ خطا۔ پیغمبر اوس تِمن ونان، یہِ چھنہٕ فطری وتھ، تِم ٲسۍ نہٕ قبوٗل کران۔ ییٚمہِ ساتہٕ نہٕ قبوٗل کوٚر، خۄدایَن پھیُر تتھ ژُکُے۔ یہِ چھُ فساد۔ اتھ فسادس ییٚمہِ ساتہٕ سۄ جاے ییٚتنس تُہۍ ہیٚکِو اکھ فساد رُکٲیِتھ، ییٚتنس سۄے فٲسِد گٔے، مۄکلیو۔ امام حسین علیہ السلامن ووٚنُکھ، ژٕ کیازِ چھُکھ یزیدس خلاف؟ دِس کرُن، وۄنۍ کیٛاہ گژھِ؟ ژٕ چھُکھ پنٕنۍ کٲم کران۔ مفہوٗم چھُ یِتھ کٔنۍ، تِمو ووٚن، ییٚمہِ ساتہٕ آگُر خراب گژھِ، ییٚلہِ آگُر خراب گژھِ، تُہۍ مہٕ تھٲیِو اُمید تۄہہِ واتہِ صاف آب۔ تُہۍ مہٕ تھٲیِو اُمید تۄہہِ واتہِ صاف آب، بلکہِ تۄہہِ یی گندگی، تۄہہِ واتہِ گندگی اور۔ یہِ چھِ صحیح کَتھ۔ ییٚتنَس سسٹمٕے خراب گوٚو، أسۍ کِتھ کٔنۍ کَرو یہِ اُمید کہِ أسۍ پَکو ٹھیٖک پٲٹھۍ؟ یہِ چھُ اکھ وہمہٕ، وہمیاتو منٛزٕ۔ یہِ چھُ برابر سُے کہِ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ ییٚمہِ ساتہٕ اَتھ پٮ۪ٹھ آواز وۄتھان، پَتہٕ یی یہِ اورٕ آواز کہِ جان گوٚو، یِتھٮ۪ن معاملن منٛز گژھِ نہٕ دیٖنی راے دِنۍ کینٛہہ۔ یہِ چھُ لُکن پانس تام، وۄنۍ کِتھ کٔنۍ زندگی چھےٚ کرٕنۍ، کٔرۍتن۔ وۄنۍ کٲنٛسہِ ؤژھ لعنت، ؤژھنس، ژھٕنُس بلاے۔ یہِ چھُنہ سیکولرزم، چھُنہ یی؟ امہِ علاوٕ کیٛاہ چھُ؟ اَسہِ چھِ أڑۍ وَنان سیکولرزم ہسا گوٚو اِنکار کَرُن خۄدایَس۔ تِمو بِچاریو کوٚر نہٕ زانٛہہ اِنکار خۄدایَس کینٛہہ۔ تِمو دوٚپ خۄدا چھُ، مگر کَمہِ خٲطرٕ؟ عبادت خٲطرٕ۔ خۄدا چھُ عبادت خٲطرٕ ٹھیٖک، احکامو خٲطرٕ چھُنہٕ۔ خۄدا ہیٚکہِ نہٕ اَسہِ ؤنِتھ تُہۍ کیٛاہ کٔرِو۔ مسلہٕ چھُ یہِ، اَسہِ باسیو پوٗرٕ دُنیاہن کٔر ہم جنس گرایی لیگلائز، وۄنۍ روٗدۍ أسی ماڈٲرٕن گژھنس پتھ، لذا اَسہِ تہِ کوٚر۔ یہِ باسیو اَسہِ، یہِ چھُ بوٚڑ اکھ قدم کہِ ییٖتِس بٔڑِس کنٹری یی وننہٕ، یِم چھِ تھٲرڈ ورلڈ، یِم چھِنہٕ ماڈٲرٕن کِہیٖنۍ، یِم چھِنہٕ پیش رفت تر کِہیٖنۍ، یِم چھِ پرٛٲنۍ۔ لذا پنُن پان اتھ ریسہِ منٛز واتناونہٕ خٲطرٕ کوٚر اَسہِ سُہ قانوٗن پاس یُس اِوٕن ہندوٗزمس منٛز تہِ چھُنہٕ یہِ کِہیٖنۍ۔ کُنہِ آسان کانٛہہ باشعوٗر، مےٚ چھُنہٕ باسان کانٛہہ مکتب آسہِ یُس اَتھ لیگلائز کَرِ۔ چوٗنٛکہِ دُنیا گوٚو وۄنۍ ماڈٲرٕن گوٚو، دُنیا ووت پوسٹ ماڈٲرنزمس پٮ۪ٹھ، أسۍ چھِ وۄنۍ پَتھٕے۔ یہِ ٹھیٖک کرنہٕ خٲطرٕ اَسہِ تہِ کوٚر ساین، نیٖرِو سا۔ امام سجاد چھُ وَنان، بہٕ کیٛاہ کَرٕ اَتھ؟ یہِ چھُ فسادِ سیاسی۔ ییٚلہِ فسادِ سیٲسی گژھان چھُ، یہِ تہِ کَرٕ بہٕ عرض کہِ امام علی علیہ الصلوۃ والسلام سُنٛد یُس یہِ نہج البلاغہ یا اَمہِ علاوٕ یِم چھِ، تِہُنٛد چھُ اکھ، اَتھ پٮ۪ٹھ چھِ نہج البلاغس منٛز تہِ خطبہٕ، باقین تہِ آرٹیکل تہِ چھِ اَتھ پٮ۪ٹھ، کہِ امام علی علیہ السلام اکھ جامع اسلٲمی معاشرٕ، تِم کیٛاہ چھِ وَنان أکِس اسلٲمی معاشرس منٛز گژھِ آسُن، تیٚلہِ وَنو تَتھ اسلٲمی معاشرٕ۔ اگر ٹایم مِلیو، پٔرۍزیو۔ تَتھ منٛز چھِ ساروی کھۄتہٕ سٹرٛس دِوان فقط یَتھ سیاستَس پٮ۪ٹھ۔ اَتھ روٗزِو بَڑٕ، یعنی بے تفاوت مہٕ روٗزِو اَمہِ نِش کینٛہہ۔ یہِ مہٕ سوٗنٛچِو، خوب، یا حسین، ژٕ چھُکھ ممبرس پٮ۪ٹھ کھسان، ژٕ چھُکھ علمِ حدیث ونان، ژٕ چھُکھ علمِ قرآن ونان، وۄنۍ یزید ٲسۍتن یا نہ ٲسۍتن، مسلہٕ چھُنہٕ، بے تفاوت مہٕ روٗزِو، کیازِ اگر یہِ سسٹم خراب گوٚو، تُہۍ بٔچِو نہٕ کِہیٖنۍ۔ یِتھ کٔنۍ اَمِچ بہتریٖن مثال وٕنکیٚس یہِ اَسہِ یہِ قانوٗن چھُ۔ ہیٚکہِ ٲسِتھ کانٛہہ اَمہِ طریٖقُک تہِ، اَمہِ فِکرِ ہُنٛد تہِ، اوٚتانۍ اوس تٔمِس قانوٗنی مُشکِل، وۄنۍ ہیٚکہِ نہٕ تٔمِس رُکٲیِتھ۔ آ، ییٚتہِ گژھِ نہٕ، بیٚیِس جایہِ گژھِ، یہِ چھُنہٕ مسلہٕ کِہیٖنۍ۔ تہٕ یُس یہِ گژھان چھُ، یہِ چھُ تیٚلہِ گژھان، ییٚلہِ حٲکِم یِن کم فٲسِد، ییٚلہِ حُکُمران فٲسِد بنن، تیٚلہِ چھِ نوٚم فساد ایکسپیکٹڈ، یِم چھِ اُمید آسان یِمن ہٕنٛز۔ کہِ ائمہ ہدات علیہم السلام، چاہے امام حسینس تانۍ اوس اکھ سُہ طریٖقہٕ کار یا تمہِ پتہٕ امام سجاد، امام سجاد سُنٛد پٔرۍزیو صحیفہ سجادیہ، تتھ منٛز چھُ أکِس دُعاہس منٛز امام سجاد ونان، فرماوان چھِ کہِ پروردگارا، درود سوز محمد و آل محمد صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ۔ یہِ اوس تمہِ ساتہٕ منع ونُن۔ یہِ پتہٕ چھِ ونان حٲکِم کُس گژھِ آسُن۔ پتہٕ چھِ کران معرفی پننِس خاندانس، یِمن یِم صفات چھِ، یِمے گژھن أکِس حٲکمس آسٕنۍ۔ نہ کہِ تِم صفات کہِ اکھ حٲکِم گژھِ ظٲلِم تہِ آسُن، جٲبِر تہِ آسُن، بد اخلاق تہِ آسُن، بے اخلاق تہِ آسُن، مگر اَسہِ چھُ تٔمۍ سُنٛد حُکُم مانُن، چوٗنٛکہِ حٲکِم چھُ۔ یۄس پتہٕ درٛاے وۄنۍ، مطلب، کٔژ تام ہتھ ؤری برونٛٹھ، 200 ؤری برونٛٹھ، یُس وۄنۍ وٕنکیٚس ویسٹرن ورلڈ پکناوان چھُ، میکیاویلی سٕنٛز تھیوری یا ہاب سٕنٛز تھیوری، سۄ چھِ یِہوٚے۔ حٲکِم چھُ حٲکِم، یہِ پتہٕ یزید ٲسۍتن یا علی مرتضیٰ ٲسۍتن، فرق چھنہٕ کٕہٕنۍ۔ یِم چیٖز گٔے، حٲکمس تہِ چھُنہٕ ضروٗری سُہ کرِ اخلٲقی چیٖزن، تھایہِ سُہ مدِ نظر۔ حٲکمس چھُنہٕ ضروٗری کہِ سُہ کرِ پانس پابند تِمن چیٖزن پٮ۪ٹھ عمل کرنس یِم غٲر اخلٲقی یا یِم اخلٲقی چھِ۔ تٔمِس، سُہ ہیٚکہِ پنٕنۍ حکوٗمت کرنہٕ خٲطرٕ غٲر اخلٲقی کامہِ تہِ کٔرِتھ۔ یہِ تھیوری بنٲو اصلی شامس منٛز۔ تھیوری بنے اصلی شامَس منٛز۔ میکیاولیَن پوٚر وۄنۍ پوٚتُس سُہ۔ بنٲو اصلی معاویہ ابن ابو سفیان۔ تھاٹ کیٛاہ دِژٕن؟ جبرٕچ۔ یہِ پٔرۍزیو تُہۍ، جبر چھُ گۄڈٕنیُک مکتب فلسفی یُس بنی امیو بنوو۔ اَتھ پٮ۪ٹھ کٔر تقریر معاویہ ابن ابی سفیان۔ تِمو ووٚن اَتھ منٛز پننِس أکِس تقریرس منٛز، دوٚپُن، بہٕ چھُس کارمند خۄداے سُنٛد ییٚتہِ۔ یعنی خۄدایَن چھِ مےٚ یِم کامہِ دِژمَژ، بہٕ چھُس تٔمۍ سٕنٛز کٲم کران۔ اَمیُک مطلب کیٛاہ گوٚو؟ بہٕ یہِ تہِ کران چھُس، تَتھ چھُ دستخط کوٚرمُت، تُہۍ ہیٚکِو نہٕ مےٚ خلاف اونٛگُج تُلِتھ کینٛہہ۔ یِم چھِ کینٛہہ تٔمۍ سٕنٛدۍ یِم نموٗنہٕ تٔمۍ سٕنٛدٮ۪ن سپیچن منٛز، کہِ یَتھ منٛز سُہ وَنان چھُ کہِ حق چھُنہٕ کٲنٛسہِ۔ جبرُک مطلب چھُ یہِ کہِ خۄدایَن چھُ اکھ جبرا اکھ تھوٚومُت۔ مثلاً، امام حسینس علیہ السلامس چھُ شہیٖد گژھُن، یہِ خبر کیٛاہ تہِ کرِ، یہِ بچہِ نہٕ کِہیٖنۍ۔ وۄنۍ یُس یہِ شہیٖد کرن وول چھُ، تٔمِس چھُنہٕ گۄناہ۔ کیٛازِ؟ چوٗنٛکہِ سۄ چھِ سۄ کٲم کران یۄس خۄدایَن آلریڈی لیٚچھمٕژ۔ اگر مدیٖنس منٛز فساد گژھان چھُ، اگر رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس روضس منٛز گُرۍ یِوان گنٛڈنہٕ چھِ، اگر خوٗن قبرِ نبی پیٚٹھۍ پکان، اگر شراب چنہٕ یِوان چھُ روضہ رسولس منٛز، اگر زنا یِوان کرنہٕ چھُ شہرِ نبیَس منٛز، غلط کٲم چھےٚ، مگر گۄناہ چھُنہٕ۔ کیٛازِ چھُنہٕ گۄناہ؟ یہِ اوس خۄدایَس کَرُن، یِم بنے کارگُزار خۄداے سٕنٛدۍ۔ یِم بنے کارگُزار خۄداے سٕنٛدۍ۔ یِمو کٔر یِہوٚے کٲم یۄس خۄدایَن لیٚچھمٕژ ٲس۔ حالانکہِ یہِ تھاٹ چھُ وٕنکیٚس تہِ۔ یہِ تھاٹ چھُ، ڈاکٹر علی شریعتی چھُ لیکھان، شاید أتھۍ حسین وارث آدم، تٔتھۍ منٛز چھُ لیکھان۔ سُہ چھُ اَتھ یِتھ کٔنۍ وَنان کہِ ییٚمہِ ساتہٕ سُہ اینَلایز چھُ کران تَمہِ وقتُک، امام حسین برونٛٹھ یہِ کیٛاہ اوس، بنی امیو کیٛاہ کوٚر، پَتہٕ چھُ تَتھ منٛز سُہ لیکھان، یِمو ہسا ترٛٲے زٕ سرطان، زٕ کینسر مُسلمانن ہٕنٛدِ فِکرِ منٛز، ییٚمۍ تیُتھ کار کوٚر کہِ امام حسین آو کربلاہَس منٛز مارنہٕ۔ تَمہِ پَتہٕ یوٗتاہ گوٚو، تِم زٕ کم ٲسۍ؟ اکھ سرطان اوس جبر، بیٛاکھ سرطان اوس مرجا، رجا۔ یِم چھِ زٕ فرقہٕ کہِ أسۍ اگر گۄناہ تہِ کرو، خۄدا بخش۔ یتھ تھاٹہِ تحت شمر گوٚو خانہ کعبہٕ، پتہٕ رٔٹٕن غلاف خانہ کعبہٕ، دوٚپنس، پروردگارا، شریف بندٕ چون چھُ آمُت، شریف بندٕ چون چھُ آمُت پننٮ۪ن گۄناہن استغفار کرنہٕ۔ اُمید چھم، نا اُمید کرہم نہٕ۔ أسۍ چھِ معموٗلی اِنسان، خۄدا رٔچھِنۍ اَسہِ، ییٖتیٛاہ گۄناہ چھِنہٕ اَسہِ کینٛہہ۔ ییٚلہِ أسۍ وَنان چھِ شبِ قدرِ منٛز گٔژھۍزیو، اَتہِ بخشو خۄداے، اَسہِ چھِ آسان یِم نِکۍ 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 خطا کٔرمٕتۍ۔ اِنسانَس چھُ عٲرق وَسان، کیٛازِ اَسہِ چھِ ائمہ ہدات وَنان، ییٚلہِ تُہۍ خۄدایَس توبہٕ کرنہِ گٔژھِو، خۄدایَس نِش اَکہِ اَکہِ ٲسۍزیو پَنٕنۍ گۄناہ پھِران، اَکہِ اَکہِ ٲسۍزیو پھِران، پروردگارا، یہِ کوٚرُم، یہِ کوٚرُم، یہِ کوٚرُم۔ خۄدایَس چھُ أمِس پٮ۪ٹھ پَتہٕ ترس یِوان، بیٚیہِ چھُ خۄدایَس خۄش گژھان۔ یُس اعتراف کرِ، یوٗتاہ بوٚڑ گۄناہ کوٚرُم، یوٗتاہ لۄکُٹ گۄناہ کوٚرُم، یہِ کوٚرُم فلٲنۍ جایہِ، یہِ کوٚرُم فلٲنۍ جایہِ، اعتراف چھُس کران۔ اَسہِ چھِنہٕ یہِ، نعوذ باللہ، ییٖتۍ طوٗفانہ چھُنہٕ اَسہِ کوٚرمُت، مگر تَمہِ پَتہٕ چھُ عٲرق وَسان، ییٚلہِ اِنسان وَنان چھُ، پروردگارا، مےٚ نیوٗ راتھ ہُمِس، یُس یہِ مۄنٛجہِ گُلۍ کٕنان اوس، أمِس تُجِم مۄنٛجہِ گُلۍ تھپھ، اِجازت ہیوٚتمَس نہٕ۔ اِنسان چھُ اَتھ پٮ۪ٹھ عٲرق وَسان۔ زبان چھَنہٕ پھیران۔ وۄنۍ کٲنٛسہِ اگر نعوذ باللہ کانٛہہ بوٚڑ پَہمَتھ گۄناہ آسہِ کوٚرمُت، تٔمِس بِچارَس چھُ وقت لگان، یہِ گوٚژھ مےٚ ٲسہٕ نیرُن۔ کیٛازِ؟ سٲنۍ فِکِر یۄس چھِ، سۄ چھِ یہِ کہِ ژےٚ چھی جواب دیُن پگاہ خۄدایَس نِش۔ یہِ چھِ سٲنۍ فِکِر۔ یَتھ فِکرِ تحت شُمر گژھان چھُ خانہ کعبہٕ تہٕ پتہٕ چھُ رٹان غلاف خانہ کعبٕچ، سۄ چھِ کۄس فِکِر؟ جبریہ تہٕ مرجئہ ہٕنٛز۔ یعنی ژےٚ یہِ کوٚرُتھ، ژےٚ چھُے نہٕ گۄناہ کینٛہہ، یہِ گوٚو، یہِ اوس گژھوُنٕے، ژےٚ کٔرٕتھ خۄداے سٕنٛز کٲم، گوٚو مےٚ چھُنہٕ احساسِ گۄناہ کِہیٖنۍ، مےٚ چھُنہٕ کانٛہہ گۄناہ، مےٚ کوٚر امام حسین شہیٖد، مگر یہِ ووٚن تہِ، شُمرن ووٚن تہِ۔ دوٚیِم چھُ یہِ کہِ مےٚ یوٗتاہ بوٚڑ گۄناہ کوٚر، مےٚ چھِ اُمید خۄدا بخشہِ مےٚ۔ بہٕ چھُس رٹان غلاف خۄداے سٕنٛدِ گرٕچ دروازس تل یا تتھ ناودانس تل، پتہٕ چھُس ونان، پروردگارا، یہِ چھِ سۄ جاے ییٚتنس ژٕ گۄناہ گارن ہُنٛد توبہٕ قبوٗل کران أمِس چھُ سۭتۍ بیٛاکھ، دَپان چھُس، شِمر، ژےٚ چھے نا منٛدچھ گژھان خۄدایَس منٛگنَس؟ ژٕ چھُکھ نا منٛدچھان یہِ کَتھ خۄدایَس وَننَس، ژےٚ تھوٚوُتھ کیٛاہ خاندانِ نبوتَس؟ ژےٚ کُس گۄناہ بخشی خۄداے؟ ژٕ اگر نہٕ آسہٕ ہَکھ، شاید عاشوٗرُک دۄہ یہِ گوٚو تہِ گژھِ ہا نہٕ کِہیٖنۍ۔ ژٕ اگر نہٕ آسہٕ ہَکھ، امام حسین گژھِ ہا نہٕ شہیٖد۔ ژٕ اگر نہٕ آسہٕ ہَکھ، یِمن فاطمہ زہرا سلام اللہ سٕنٛدٮ۪ن کورٮ۪ن یی ہا نہٕ خیمہٕ زالنہٕ۔ یہِ سورُے چھُ کار چون۔ شِمر پھیوٗر، مےٚ کیٛاہ کوٚر؟ مےٚ یُس پٮ۪ٹھٕ امام اوس، یُس مےٚ پٮ۪ٹھٕ امام اوس، مےٚ ٲس تٔمۍ سٕنٛز اطاعت کرٕنۍ وٲجِب۔ تٔمۍ دیُت مےٚ حُکُم یہِ کرُن، مےٚ کوٚر حُکمس تعمیٖل۔ مےٚ کوٚر نہٕ غلط، یعنی فساد۔ ہیٚرِ چھُ فساد، شِمر گژھِ پٲدٕ۔ شِمر چھُنہ سُے، ییٚمۍ ووٚن کہِ یُس صفینس منٛز مرنس تام ووت، یہِ چھُ سُے شِمر۔ ییٚلہِ ہیٚرِ فساد پٲدٕ گوٚو، یہِ فساد چھُ بۄن بۄن، پستہٕ چھِ گژھان فِکر، پستہٕ چھِ گژھان فِکر۔ اتھ منٛز چھُ امام سجاد علیہ السلام۔ أمِس نہ چھُ نفر کانٛہہ ییٚمِس یہِ وَنہِ ہا، نہ چھُ ماحول۔ بعضی چھِ، اکھ کِتاب چھِ جہاد امام سجاد، سۄ چھِ، تَتھ منٛز چھُ اکھ لیکھان یہِ کہِ امام، یَتھ تھٲیتو آواز کم۔ امام سجاد علیہ الصلوۃ والسلام ہسا ییٚمہِ ساتہٕ کربلا پٮ۪ٹھ واپس تِم آے، پتہٕ سا کوٚر تِمو، چوٗنٛکہِ اگر تِم مدیٖنس منٛز، یہِ چھُ تٔمۍ سُنٛد استدلال، اگر تِم مدیٖنس منٛز تشریٖف تھاوہن، لُکھ یِہن اورٕ یورٕ تِمن سۭتۍ کتھ باتھ کرنہِ، یا تِم ونہن اتہِ کربلاہس منٛز کیٛاہ گوٚو اسہِ سۭتۍ۔ نتیٖجہٕ گژھِ ہا کہِ یِم امہِ وقتٕچ حکوٗمت ٲس، یہِ سورُے سسٹم، یہِ گژھِ ہا اگینسٹ، خلاف امام سجاد علیہ السلامس۔ تہٕ یہِ امام سجادس ذمہٕ دٲری ٲس، سُہ ہیٚکہِ ہا نہٕ سُہ نکھٕ وٲلِتھ۔ لذا ہسا کٔر اکھ سٹریٹجی امام سجاد علیہ السلامن، تِمو ہسا دیُت خیمہٕ اکھ مدیٖنہٕ نٮ۪بر۔ تِم روٗدۍ کینٛژس ٹایمس مدیٖنہٕ نٮ۪بر، تِم روٗدۍ نہٕ مدیٖنہٕ کٮ۪ن لُکن سۭتۍ کینٛہہ۔ لذا گوٚو حکوٗمتس یہِ کہِ أمِس چھُنہٕ لُکن سۭتۍ وۄنۍ کِہیٖنۍ، أمِس چھُ رعب بیوٗٹھمُت، أمِس چھُ وحشت بیوٗٹھمُت، یہِ ہیٚکہِ نہٕ وۄنۍ کربلہُک پیغام واتنٲیِتھ لُکن۔ حکوٗمتن ترٲو نرمی تٔمِس سۭتۍ۔ پتہٕ آیہِ واپس امام سجاد۔ واقعہ حرس منٛز بنیو امام سجاد سُنٛد گرٕ پناہ گاہ تِمن یِم خلاف ٲسۍ حکوٗمتس۔ یہِ ہیٚکہِ اکھ سٹریٹجی ٲسِتھ، یا مدیٖنسٕے منٛز یا مدیٖنہٕ نٮ۪بر۔ چوٗنٛکہِ امام سجاد علیہ السلام ٲسۍ اکھ سُہ ماحول یژھان کریٹ کرُن۔ یِتھ کٔنۍ أسۍ چھِ وٕنکیٚس ییٚتہِ کربلا ونان، یِتھ کٔنۍ ہیٚکہِ ہا نہٕ امام سجاد ؤنِتھ، کیازِ یہِ آسیو تۄہہِ بوٗزمُت۔ فقط چھُ اوٚتُے تام یِوان وننہٕ، ییٚلہِ امام مدیٖنہٕ آو، أکِس دۄہس یا دۄن دۄہن ہُنٛد چھُ یِوان کُل داستان، تَمہِ پتہٕ چھَنہٕ کُنی۔ کہِ ییٚلہِ مدیٖنہٕ یِتھ، کیازِ امام زین العابدین ژاے نہٕ مدیٖنہٕ سیوٚدُے، تِم رُکے۔ پتہٕ آیہِ مدیٖنٕکۍ لُکھ مدیٖنس نٮ۪بر، تتہِ پوٚر تِمو کربلہُک سُہ قصہٕ۔ پتہٕ آیہِ تِم مدیٖنہٕ، مگر مدیٖنس منٛز ٲس حکوٗمت بنی امیین ہٕنٛز۔ تِم ٲسۍ یژھان امام سجاد گوٚژھ نہٕ نوٚو انقلاب ییٚتہِ اَنُن کینٛہہ۔ یتھ اکھ دلیٖل چھِ یِوان دِنہٕ حضرت زینب کبریٰ سلام اللہ علیہا سٕنٛز، کہِ یہِ روٗز نہٕ مدیٖنس منٛز کینٛہہ۔ یُس یِم قٲیِل چھِ کہِ جناب زینب کبریٰ چھِ شامس منٛز دفن، تِہنٛز چھِ اکھ دلیٖل یِہے، یا مصرس منٛز چھِ دفن، تِہنٛز دلیٖل چھِ اکھ یِہے کہِ چوٗنٛکہِ جناب زینب سلام اللہ علیہن، أمۍ ہسا لوگ اکھ مجلس برگزار کرنہِ مدیٖنس منٛز، کربلا ونُن۔ حکوٗمتن کوٚر نہٕ برداشت یہِ کینٛہہ، تِمو دوٚپ، نہ، یہِ نیٖرِن ییٚتہِ، یہِ گژھِ نہٕ مدیٖنس منٛز روزٕنۍ کینٛہہ۔ سُے گوٚو وجہ کہِ یا سۄ مصر گٔے یا شام، کہِ مشہوٗراتو منٛز چھُ شام۔ امام سجاد علیہ السلام بحیثیت امام، بحیثیت اکھ رہبر، تِمو کوٚر یہِ اکھ چیٖز کہِ حکوٗمت کہِ طرفہٕ، تِمن حکوٗمتس گوٚو یہِ بالکل پننہِ جایہِ کہِ یہِ کرِ نہٕ اسہِ خلاف وۄنۍ بغاوت کینٛہہ۔ دوٚیِم چیٖز یُس تِمو کوٚر کہِ تِم ہٮ۪کہٕ ہن نہٕ سیوٚدُے ؤنِتھ کینٛہہ، یِتھ کٔنۍ امام باقر علیہ الصلوۃ والسلام چھِ وَنان یا امام صادق علیہ السلام۔ امام صادق علیہ السلامس چھِ 4000 سٹوڈنٹ تیٚلہِ یِوان ییٚلہِ کٲم کران چھُ امام سجاد، امام سجاد 61 پٮ۪ٹھٕ 96 تام یا 94 تام یا 98 تام۔ یِمن 30-34 ؤرین یُس کٲم سید الساجدین کران چھُ، سُہ چھُ میلان امام باقر علیہ السلامس، پتہٕ امام صادق علیہ السلامس۔ کہِ أسۍ چھِ ونان امام صادق اوس درس دِوان، 4000 نفر ٲسۍ بوزنَس۔ امام سجاد علیہ السلام، سُہ اوس دُعا پَران۔ نہ، سۄ کَتھا چھَنہٕ۔ آ، تِمو بدلوو اَکھ چیٖز، تِمو أنۍ دُعا۔ یِتھ کٔنۍ مےٚ عرض کوٚر، درود سوزُن پیغمبرس پٮ۪ٹھ اوس سہل، درود سوزُن آلِ نبیَن پٮ۪ٹھ اوس سخت۔ کیازِ؟ آلن منٛز اوس یِوان امیر المومنین، آلن منٛز اوس یِوان امام حسن، آلن منٛز اوس یِوان امام حسین۔ امام حسین اوس تازٕ آمُت شہید کرنہٕ کربلاہس منٛز۔ مسجد النبی منٛز گژھِ اللہم صل علی محمد و آل محمد۔ تُہۍ صحیفہ سجادیہ پٔرِو، تَتھ منٛز چھِ اکثر دُعاہن منٛز اکثر جایَن صلوات۔ یہِ چھَنہٕ اَمہِ موٗجوٗب أسۍ چھِ وَنان، چوٗنٛکہِ صلوات گژھِ دُعاہَس گۄڈٕنٮ۪تھ پَرٕنۍ، دُعا چھُ گژھان قبوٗل، پَتہٕ گژھِ پَرُن۔ نہ، یہِ چھِ اَکھ سیٲسی تحریٖک کہِ یِمنٕے اَتھِ پَرناو بہٕ صلوات، تِمنٕے ہٕنٛز یِمَن یِم خلاف چھِ۔ دُعاہو کیو ذٔریعو دیُت تِمو اِمامتُک کانسیپٹ، رہبری کیٛاہ چھِ، رہبریت کۄس گٔے، کُس ہیٚکہِ بٔنِتھ رہبر۔ تہٕ یِم وٕنکیٚس رہبری ہٕنٛدۍ دعویٰ کران چھِ، تِمن چھِنہٕ یِم صفات کینٛہہ، کیازِ امام سجاد علیہ السلام چھِ صفات ونان۔ رہبر گژھِ آسُن، خوف خدا گژھٮ۪س آسُن، رہبر گژھِ آسُن امانت دار، رہبرس نِش گژھِ رعیت روزٕنۍ امانس منٛز، رہبر گژھِ مثلِ مول رعیتس رچھُن۔ یِم چھِ سٲری خلاف بنی امیہ ہٕنٛدِس حکوٗمتس۔ ییٚلہِ دُعاہن ہُنٛد سلسلہٕ گوٚو، لُکو بوٗز یِم، دوٚپُکھ، یہِ چھُ ونان دُعا۔ یہِ چھُ دُعا وَنان، أسۍ بوزو۔ دُعا وَننَس کیٛاہ چھُ؟ یہِ چھُ بٔڈِ باب صٲبنہِ قبرِ پٮ۪ٹھ بیٚہوان، اَتھٕ زٕ تُلان خۄداے سٕنٛدِ بارگاہہِ منٛز، پَتہٕ چھُ آسان دُعا پَران۔ أسۍ تہِ گژھو، جان چھُ، أسۍ تہِ پَرو دُعا۔ گٔے یِم دُعا، امام سجاد، یِتھ کٔنۍ امام صادق علیہ السلام چھُ فرماوان، ترٛےٚ نفر ٲسۍ، پَتہٕ گٔے وارٕ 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 زیادٕ۔ یہِ گوٚو اَکھ۔ دوٚیِم یُس بحران اوس، یَتھ آز تہِ چھِ أسۍ وَنان کیڈر سٲزی گٔژھ گژھٕنۍ۔ اگر کانٛہہ نوٚو تفکر یی، سُہ چھُ تیٚلہِ پکان ییٚلہِ تٔمِس پننہِ فکرِ ہٕنٛدۍ لُکھ بنن۔ امام سجاد اوس نہٕ تتھ ماحولس منٛز کہِ تٔمِس بنہن مدیٖنٕکۍ لُکھ پنٕنۍ۔ سُہ اوس نہٕ تمہِ وقتُک حالت۔ امام سجادن کوٚر اکھ نوٚو اکھ چیٖزا یُس نہٕ تیٖتِس کالس کٲنٛسہِ کوٚرمُت اوس۔ تِم ٲسۍ بازرن گژھان، غلامن مٔلۍ ہٮ۪وان۔ تمہِ ساتہٕ یِم بردٕ فروشی ٲسۍ، تِم ٲسۍ تِمن مٔلۍ ہٮ۪وان۔ پتہٕ ٲسِکھ ؤریَس تھاوان گرِ۔ گرِ تھٲیِتھ ٲسۍ تِمن تربیت کران، تِمن ٲسۍ علم دِوان، علمِ آلِ محمد صلی اللہ علیہ وآلہ وسلم، اسلامِ نابِ محمد صلی اللہ علیہ وآلہ وسلم۔ یہِ ٲسۍ تِمن تربیت کران۔ پتہٕ ٲسِکھ کُنہِ تہِ بہانہٕ تراوان یَلہٕ۔ یِتھ کٔنۍ ٲسِکھ نہٕ تراوان کہِ مثلاً نیٖرِو سا، وۄنۍ گٔژھِو تُہۍ، وۄنۍ گٔیِو تُہۍ آزاد۔ نہ، یِتھ کٔنۍ نہٕ کینٛہہ۔ گۄڈٕ ٲسۍ ؤریَس تِمن پٮ۪ٹھ کٲم کران، ییٚلہِ تِمن باسان اوس یِم ہیٚتِن وۄنۍ گژھٕنۍ، یعنی یِم نیرن، یِم ہٮ۪کن میون پیغام واتنٲیِتھ۔ کہِ تاریٖخس منٛز چھُ یہِ تہِ لیکھِتھ کہِ بعضی بردٕ ٲسۍ یِوان، تِم ٲسۍ تیٖتِس کالس روزان ژوٗرِ، ییٖتِس کالس امام سجاد بازرس منٛز یِوان اوس۔ ییٚمہِ ساتہٕ امام سجاد علیہ السلام بازرس منٛز یِوان ٲسۍ، تَمہِ ساتہٕ ٲسۍ یِم تُلان کلہٕ تھوٚد۔ مورخ چھِ وَنان، یہِ ہسا ٲس آواز گٔمٕژ باقین جاین امام سجاد سٕنٛز۔ یہِ چھُ مہربان پننٮ۪ن بندن سۭتۍ، یہِ چھُ رچھان، کیازِ لفظ چھُ استعمال کران امام سجاد پننٮ۪ن یِمن غلامن، یا بنی، میانیو فرزندو۔ دسترخوان ٲسۍ تراوان، یِمن بردن سۭتۍ ٲسۍ بیٚہوان، تربیت ٲسِکھ کران۔ پتہٕ ٲسِکھ بہانہٕ حساب کران۔ مثلاً، اَکہِ لٹہِ چھِ اکھ کنیٖز، سۄ چھِ دس پاک دِوان امام سجاد علیہ السلام۔ أمِس پیٚیہِ نٲر اَتھٕ منٛز، یا گوٚو بُتھ امامس زخمی یا اَتھٕ۔ امامن یُتھُے سرِ مبارک تھوٚد تُل، غضب اوس، أمۍ پوٚر آیہِ قرآن، والکاظمین الغیظ والعافین عن الناس۔ یہِ چھُ کۄس؟ بردٕ، یعنی یہِ چھُ بردٕ مٲنِو، یِم پران آسن ہسٹری، تِم چھِنہٕ سوسایٹی منٛز کانٛہہ ویلیو تھاوان، یِم چھِنہٕ انسان یِوان ماننہٕ۔ یِمن چھِ تربیت کٔرمٕژ سید الساجدین۔ یُتھُے نظر سید الساجدین تُلان چھُ، اکھ زنان، اکھ عام حبشی زنان، سۄ چھِ پران والکاظمین الغیظ والعافین عن الناس۔ قرآنٕچ آیہِ کہِ خۄداے چھُ دوست تھاوان محسنن۔ مومن چھِ تِم یِم ژکھ ژاپن۔ امام سجاد چھُ أمِس دَپان، ژٕ گٔیکھ آزاد۔ یِتھَے کٔنۍ کران چھُس آزاد۔ امام سجاد چھُ دِوان أکِس بردس، دَپان چھُس، ژٕ روز یَتھ باغس منٛز وۄنۍ۔ پَتہٕ چھُس دَپان، ژٕ بناو اَتہِ کینٛہہ آسٮ۪س بناوُن۔ پَتہٕ ییٚلہِ پانہٕ امام سجاد چھُ گژھان، یہِ چھُنہٕ آسان تیُتھ بنیومُت کِہیٖنۍ۔ امام سجاد چھُ تٲزیان تُلان کہِ ژےٚ کیٛازِ کوٚرُتھ ٹایم ضایع۔ پَتہٕ چھُس اکھ تٲزیانہٕ لایان۔ پَتہٕ چھِ یِوان گرٕ، پَتہٕ چھِ أمِس اَنان آلو۔ دَپان چھِس، یہِ گوٚو تٲزی، أمِس چھُ آسان تٲزیان اَتھَس کٮ۪تھ اِمام سجاد علیہ السلام۔ یہِ بردٕ چھُ وَنان، شاید چھُ مےٚ وۄنۍ بیٚیہِ تہِ وٕنکٮ۪س وۄنۍ بیٚیہِ تٲزیان رَٹٕنۍ۔ اِمام سجاد چھُ أمِس آلو کران، دَپان، وَلہٕ یوٗرۍ۔ دَپان چھُس، یہِ گوٚو تٲزیان، ژٕ لایی مےٚ۔ کیٛازِ مےٚ لویی ژےٚ دۄہلہِ۔ بردٕ چھُس وَنان، یبنَ رسول اللہ، تۄہہِ لویِو مےٚ اَکوے۔ مےٚ یۄس غلطی کٔر، اگر مےٚ تُہۍ 100 تہِ لٲیِو، سۄ ٲس نہٕ۔ اِمام سجاد چھُ وَنان، نہ، یہِ اوس سزا چون، مگر یہِ چھُنہٕ۔ وۄنۍ چھُس دَپان، خوب، نیر گژھ، یہِ باغٕے گوٚے ژےٚ، ہُہ چھُس نہٕ مانان۔ یہِ نہ، مےٚ چھِ غلطی، بہٕ چھُس غلطی کران، تُہۍ لٲیِو مےٚ، کیٛاہ آسہِ کَرُن۔ پَتہٕ چھُ اِمام سجاد فرماوان، ٹھیٖک چھُ، یہِ باغ تہِ بخشے بہٕ ژےٚ، مگر أکِس شرطَس پٮ۪ٹھ۔ اگر کانٛہہ مسکیٖنا وٕچھتن، اگر کانٛہہ یتیٖما وٕچھتن، اگر کانٛہہ سانیو دوستو منٛز کانٛہہ آو، بۄچھوت اوس، فاقہٕ اوس، تٔمِس دیٖزِ یِمو مٮ۪وو منٛزٕ کینٛژھا۔ یہِ چھِ واریاہَس کالَس، یعنی اَکھ کثیٖر تعداد کٔر اِمام سجادَن گَرِ پنٛنہِ تیار۔ چوٗنٛکہِ حساسیت گٔے نہٕ حکوٗمتَس تہِ کِہیٖنۍ۔ حکوٗمتَس ٲسۍ دَپان، اِمام سجادَس چھِ گَرِ واریاہ، دَپان ٲسۍ کَم، یِم چھِ بردٕ، یِم چھِ حبشِکۍ، یِم چھِ تُرٕکۍ، یِم چھِ کَتِکۍ تام، یِم چھِ أمۍ ہیٚتۍمٕتۍ بازرٕ مٔلۍ۔ یِمَن چھُ یہِ تربیت کران، ترٛاوان چھُ، خوب آزاد چھُ کران۔ عبدالملک ابن مروانَن دیُت طعنہٕ اِمام سجادَس۔ اِمام سجادَس ٲس کنیز اَکھ، سۄ ٲس واریاہ تربیت یافتہٕ، مومنہ ٲسٕن بنٲومٕژ۔ تَمہِ پَتہٕ کٔرٕن آزاد۔ آزاد کٔرِتھ کٔرنَس خاستگٲری، کوٚرُن تٔمِس سۭتۍ نکاح۔ جاسوٗس ٲسۍ یِتھۍ، یہِ خبر وٲژ عبدالملک ابن مروانس۔ تٔمۍ لیٚچھ لیٹر امامس، نامہٕ لیوٚکھنس، تتھ منٛز دیُتنس طعنہٕ، دوٚپنس، ژٕ چھُکھ قریشن ہُنٛد، ژےٚ چھُے قبیلہٕ واریاہ بوٚڑ، تتھ منٛز چھِ بہتریٖن زنان، تتھ منٛز چھِ فٲضِل تریٖن زنان۔ ژےٚ کیٛاہ ضوٚرتھ پیٚیہِ أکِس کنیز سۭتۍ خانٛدر کرُن؟ پننہِ قبیلہٕ منٛز کوٚرُتھ نہٕ، یعنی طعنہٕ دِژنس۔ امام سجادن لیوٚکھ واپس جواب، فرمونس، یہِ زنان یۄس ژٕ ونان چھُکھ مےٚ، مےٚ کیٛازِ چھُکھ ژٕ طعنہٕ دِوان؟ ژٕ دِ طعنہٕ رسولِ خۄدایس، اگر ژےٚ طعنہٕ چھُے دِنۍ۔ کیٛازِ؟ تٔمۍ دِژ پنٕنۍ رشتہٕ دار پننِس غۄلامس، زینب دِژٕن زیدس۔ یہِ سُہ اوس نہٕ قریشو منٛزٕ کینٛہہ۔ اگر یہِ غلط چھُ، ییٚمۍ سٕنٛدِس منصبس پٮ۪ٹھ ژٕ بِہِتھ چھُکھ، تیٚلہِ چھُ تٔمۍ تہِ کوٚرمُت۔ بیٚیہِ چھَنہٕ یہِ عام زنان، یہِ چھِ مؤمنہ، یہِ چھِ فاضلہ، یہِ چھِ عالمہ، یہِ چھَنہٕ معموٗلی زنان کینٛہہ۔ بیٚیہِ چھِ مےٚ یہِ آزاد کٔرمٕژ، تَمہِ پتہٕ چھُس کوٚرمُت۔ یہِ کوٚر اکھ مکتب اکھ شروٗع امام سجاد علیہ السلامن، تیُتھ اکھ مکتب کہِ اَمِچ روِش روٗز تا قیامت۔ حالا بہٕ دِمو تۄہہِ ییٚتی مثال، ییٚلہِ ییٚلہِ یَتھ سرینگرس منٛز تشیع ییٚلہِ آو، ییٚلہِ نہٕ اَسہِ امام حسینٕنۍ عزادٲری دِژٕکھ کرنہٕ کِہیٖنۍ، ییٚلہِ نہٕ اَسہِ دِتُکھ وننہٕ امام حسینس کیٛاہ آو پیش، ییٚلہِ نہٕ اَسہِ دِتُکھ وننہٕ واقعہ کربلا کیٛاہ اوس، اَسہِ کٔر پتہٕ اکھ چیٖز کٲم، أسۍ بِہِتھ گرِکٮ۪ن بٲژنٕے منٛز یوت۔ گرِکۍ بٲژ رٔٹۍ، پوٚر تٔتی۔ أتھۍ منٛز آو کانٛہہ رشتہٕ دار، اوٚن سُہ، بیٚہنوو أنٛدرٕ کنہِ، ووٚن تٔمِس یِتھ کٔنۍ وارٕ وارٕ۔ یہِ کۄس روِش چھِ؟ یہِ چھُ سُے طریٖقہٕ یُس سید الساجدین۔ نیٚبرٕ چھِ سٲری وَنان، نہ، یہِ چھُنہٕ کٕہٕنۍ کٲم کران، یہِ چھُنہٕ کٕہٕنۍ تہِ تِژھ کٲم اکھ کران یۄس حکوٗمتس خلاف چھِ۔ البتہ امام سجاد علیہ السلام چھُ اکھ مکتبہ شروع کران، یعنی یِم بندٕ امام سجادن آزاد کٔرۍ، تِم ٲسۍ بٔڑۍ بٔڑۍ عٲلِم، بٔڑۍ بٔڑۍ سکالر بنیمٕتۍ، تربیت کٔرنکھ۔ تِم گٔے مختلف علاقن، ییٚتہِ تِمو ووٚن، سید الساجدین علیہ السلام چھُ فرماوان، تی یہِ رسول اللہ صلی اللہ علیہ وآلہ وسلم چھُ فرماوان۔ یہِ چھِ بٔڑ کٲم۔ یِم ونان چھِ امام زین العابدین اوس بٮ۪مار ٲخرس تام، یِم یہِ ونان چھِ یہِ اوس ضعیف ٲخرس تام، یِم یہِ ونان چھِ کہِ أمِس اوس نہٕ کِہیٖنۍ، یہِ اوس بِہِتھ آسان، دُعا پران، نٮ۪ماز پران۔ اصلاً تِمن چھنہٕ پتہٕے سیرۂ ائمہ گٔے کیٛاہ۔ مےٚ کوٚر گۄڈٕنیتھٕے عرض، اَسہِ چھِ واریاہ رایٹر، تِم چھِ یہِ لیکھان، تِم چھِ لیکھان کہِ نسا امام زین العابدین علیہ الصلوۃ والسلام سُنٛد چھُنہٕ تیوٗتاہ کنٹریبیوشن، کیازِ؟ چوٗنٛکہِ سُہ ہسا آو عاشورہ پٮ۪ٹھٕ، سُہ نسا گوٚو نہٕ کینٛہہ۔ اصلاً عاشورہ یُس اَسہِ تام واتنوو، اہداف امام حسین یِم اَسہِ تام واتنٲے، یہِ اصلاح امت جدی، سیرۂ رسول خدا صلی اللہ علیہ وآلہ وسلم، سیرۂ امیر المومنین، یُس اَسہِ تام واتنوو، سُہ چھُ امام زین العابدین۔ امام زین، تتھ وقتس منٛز ییٚلہِ منع اوس ونُن حسین، ییٚلہِ حکوٗمت ژھانٛڈان ٲسۍ تِمن یِم حسین ونن، امام زین العابدین۔ عابدینن بچو پیغمبر صلی اللہ علیہ وآلہ وسلم سُنٛد تہِ مکتب، سید الشہداء سُنٛد تہِ مکتب۔ سُہ کوٚرُن منتقل پتہٕ برونٛٹھ کُن امام باقر و امام صادق علیہ السلام، ییٚلہِ تِم حالات ٹھیٖک گٔے، سُہ ووت اتھ تام۔ یہِ چھُ بٔڑ اکھ کٲم۔ یعنی یُس مےٚ تۄہہِ عرض ییٚتنَس کوٚر، چوٗنٛکہِ بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ یہِ چھُ کیٛاہ تام، البتہ یِم چھِ کلوٗز، انشاءاللہ مےٚ چھِ اُمید کہِ یِمن یہِ ذوق آسہِ، شوق آسہِ پرنَس، تِم پرن۔ یہِ چھُ وۄنۍ، یِم چھِ ٹِٹ بِٹس کینٛہہ اَمہِ تحریٖک ہِنٛدۍ، یۄس تحریٖک پانہٕ سید الساجدیٖنن آمادٕ کٔر۔ اتھ منٛز چھُ ضروٗری یہِ وٕچھُن کہِ تمہِ وقتٕکۍ یِم لُکھ ٲسۍ، تِم کمہِ طرزٕ طریٖقہٕ سونٛچان ٲسۍ۔ تِم ٲسۍ سٲری، یعنی کربلُک ناو اوس نہٕ ہٮ۪وان، کربلُک ناو اوس نہٕ ہٮ۪وان کٕہٕنۍ۔ کربلُک ناو ہیوٚن اوس جُرم۔ کربلُک ناو ہیوٚن۔ أسۍ چھِ وٕنکیٚس آزٕ علناً مین روڈن پٮ۪ٹھ نیران امام حسینُن علم ہٮ۪تھ۔ أسۍ چھِ مین روڈن پٮ۪ٹھ نیران امام حسینُن ناو ہٮ۪تھ۔ یہِ چھُنہٕ ہنٛگہٕ تہٕ منٛگہٕ۔ تُہۍ کٔرِو سُہ وقت یاد کہِ گرِ تہِ اوس نہٕ بہران کٕہٕنۍ وننس۔ اگر ونان ٲسۍ، دپان ٲسۍ، سید الساجدین چھُ کربلہٕ منٛز روٗدمُت کُنُے زوٚنُے وۄنۍ، أمِس گژھو اور تعزیتس۔ دپان ٲسِکھ، حکوٗمت چھِ اتہِ وٕچھان، اگر اور گوٚو کانٛہہ، تٔمۍ سٕنٛدِس خانس کرن خراب۔ بوزن وول اوس نہٕ ترٛیٚیو ژورو نفرو وغٲر امام سید الساجدینس کٕہٕنۍ۔ مگر امام سجاد علیہ السلام سٕنٛز کٲم یۄس چھِ، سۄ ہیٚکِو تُہۍ، تَمیُک اکھ جھلک ہیٚکِو تُہۍ کٔشیٖرِ منٛز وٕچھِتھ۔ یۄس کٲم سید الساجدیٖنن کٔر، یۄس زین العابدین علیہ السلامن کٔر، تَمِچ جھلک چھِ یہِ، یۄس أسۍ بِہِتھ چھِ ییٚتنَس۔ تَمِچ جھلک چھِ، یۄس أسۍ ذوالجناح، یُس أسۍ علم، یُس أسۍ ماتم کران چھِ، تَمِچ جھلک چھِ، یُس تمام دُنیاہَس منٛز آواز چھِ امام حسین۔ تَمِچ جھلک چھِ یہِ کہِ وٕنکیٚس چھِ پرٛٮ۪تھ اکھا نسبت پانس دِوان حسین ابن علی علیہ السلامس تہِ۔ تَمیُک نتیٖجہٕ چھُ یہِ کہِ پرٛٮ۪تھ اکھا چھُ انقلاب تُلان، کُنہِ نتہٕ کُنہِ کِنۍ چھُس رلاوان انقلاب امام حسینس۔ ییٚلہِ کہِ تمام دُنیا اوس خلاف، یہِ ناو گژھِ نہٕ نٮ۪بر نیرُن کینٛہہ۔ امام سجاد علیہ السلامن کوٚڑ یہِ ناو، کوٚڑ یہِ۔ وتھ یۄس اختیار کٔرٕن، سۄ ٲس سیوٚد دِلن بیٚہوان، دِلن ٲس بیٚہوان۔ دُعا یِم تۄہہِ پٔرِو، تَتھ منٛز وٕچھِو نہٕ تُہۍ کربلا کینٛہہ۔ یِم تٔمۍ گرِ تربیت کٔرۍ، تِمن ووٚنُن کربلا۔ یِم تٔمِس خاص اصحاب ٲسۍ، تِمن ووٚنُن کربلا۔ عوامس کِتھ کٔنۍ ووٚنُن کربلا؟ عوامس تہِ چھُس وَنُن، مدیٖنہٕ کٮ۪ن تہِ چھُس وَنُن۔ ییٚلہِ ییٚلہِ سید الساجدین وٕچھُکھ، تیٚلہِ تیٚلہِ وٕچھُکھ سُہ وَدان۔ ییٚلہِ ییٚلہِ امام زین العابدین درٛاو، تیٚلہِ تیٚلہِ وٕچھُکھ سُہ وَدان۔ پرٛٮ۪تھ کٲنٛسہِ کوٚر سوال، یبنہ رسول اللہ، وَدان کیٛازِ؟ دٔلیٖل کیٛاہ گٔے؟ تُہۍ کیٛازِ چشمو اوٚش ہاران؟ فرماوان ٲسۍ، بہٕ درٛاس عقیٖل سٕنٛدِ گرٕ کِنۍ۔ عقیٖل سٕنٛدِ گرٕ کِنۍ۔ مےٚ پیوٚو یاد مُسلِم۔ مےٚ پیوٚو یاد مُسلِم۔ یتیٖم اوس کُنہِ جایہِ کانٛہہ وَدان۔ یتیٖم اوس کُنہِ جایہِ کانٛہہ وَدان، امام سجاد اوس بیٚہوان، اوس وَدان۔ بس، یبنہ رسول اللہ، وَدان کیٛازِ چھُ؟ مےٚ پیوٚو یاد شامِ غریٖبا۔ مےٚ پیوٚو یاد شامِ غریٖبا۔ ییٚلہِ کانٛہہ تھوٚد دروازہ وٕچھان ٲسۍ، تَتھ ٲسۍ نظر کران، ٲسۍ اوٚش۔ یبنہ رسول اللہ، یہِ چھُ دروازٕ۔ اَتھ وٕچھِتھ کیٛازِ؟ یہِ چھُ شہرُک دروازٕ، لُکھ چھِ اَژان۔ بس، تۄہہِ ما چھو پتہ، میٲنِس بابہٕ سُنٛد سر آو یِتھسٕے دروازس۔ یہِ امام حسینُن مکتب آو زِندٕ ودنہٕ سۭتی تھاونہٕ۔ حقیٖقت چھُ، یہِ چھُنہٕ عٲب کینٛہہ، اَسہِ چھِ وَنان تُہۍ چھِو وَدوٕنۍ۔ حقیٖقت چھِ یِہوٚے۔ امام سجادن ووٚن نہٕ کربلاہس منٛز کیٛاہ گوٚو۔ امام سجاد اوس آبس وٕچھان، اوس ودان، یبنہ رسول اللہ، آب چھُ آب، کِہیٖنۍ چھُنہٕ۔ بس، مےٚ تہِ چھِ پتہ یہِ چھُ آب، مگر میون بابہٕ آو مارنہٕ، سُہ اوس تشنہٕ۔ وقت نیران اوس، اَتہِ ٲسۍ یِم قصاب جانورن ذبح کران۔ پتہٕ ٲسۍ امام حسن زار زار ودان۔ یہِ قصاب اوس ونان، "یابن رسول اللہ، تُہۍ کیازِ چھِو ودان؟" فرماوان ٲسِس، "تریش دِ سسہٕ، تریش دِ سسہٕ۔" شرٛاکھ کٔرتھن تیز اور ٲسۍ ونان، "یابن رسول اللہ، أسۍ چھِ مُسلمان، أسۍ چھِ مُسلمان، أسۍ چھِنہٕ جانورس ذبح کران تیٖتِس کالس، ییٖتِس کالس نہٕ تِمو مرنٕچ تریش دِمو۔" امام زین العابدین اوس زار زار آسان ودان، دپان ٲسۍ، "یابن رسول اللہ، ودان کیازِ چھُو؟ سوال پرٛژھوٗ، جواب دِتوٗ، ودان کیازِ چھُو؟" دپان ٲسۍ، "کربلاہس منٛز تہِ ٲسۍ مُسلمان، کربلاہس منٛز تہِ ٲسۍ مُسلمان، مگر میٲنِس بابس کوٚرُکھ ذبح، میٲنِس بابس سید الشہداہس کوٚرُکھ ذبح۔ سُہ اوس ترٛٮ۪ن دۄہن ہُنٛد تشنہٕ، تٔمِس دِژ نہٕ مرنٕچ تریش کٲنٛسہِ، تٔمِس دِژ نہٕ مرنٕچ تریش کٲنٛسہِ۔" یہِ چھِ شہادت سید الساجدین۔ امام سجادس ووٚنو، یابن رسول اللہ، غم کُس چھُ ساروی کھۄتہٕ سخ؟ تۄہہِ کُس غم ساروی کھۄتہٕ سخ؟ تِم ٲسۍ سارنٕے ونان، الشام۔ فرماوان ٲسۍ، بس شام۔ مےٚ چھُنہٕ باسان شام کھۄتہٕ زانٛہہ مُصیٖبت اوس زیادٕ۔ یابن رسول اللہ، کیازِ؟ کیازِ؟ مےٚ چھُ پننہِ جایہِ باسان، ییٚلہِ سُہ یِمن بردن وٕچھان آسہِ ہا، یِمن غۄلامن گٔنڈِتھ وٕچھان آسہِ ہا، سُہ آسہِ ہا یِمن آزاد کران۔ کیازِ؟ دپان آسہِ ہا، مےٚ آسہٕ پۄپھٕ تہِ یِتھے کٔنۍ گٔنڈِتھ، مےٚ آسہٕ پۄپھٕ، یِم بیٚنہِ یِتھے کٔنۍ گٔنڈِتھ۔ یابن رسول اللہ، شامن کیٛاہ کوٚر؟ شامن کیٛاہ کوٚر؟ امام سجاد فرماوان، شامن کوٚر تی کوٚر نہٕ کٲنٛسہِ۔ أسۍ ییٚلہِ شام وٲتۍ، اسہِ میانہِ پۄپھٕ دٮ۪دِ جناب اُمہِ کلثومن کرے خٲہِش شُمرس، شُمرا، مےٚ چھُ کینٛہہ بچومُت، یہِ رٹھ ژٕ۔ دوٚپنس، کیٛاہ دٔلیٖل کیٛاہ چھے؟ دوٚپنس، ییٚمہِ ساتہٕ أسۍ شام اژو، امہِ دروازٕ ژٲنۍ زِ نہٕ کینٛہہ۔ اتہِ حظ چھِ نامحرم وٕچھان، اتہِ چھِ نامحرم وٕچھان۔ أسۍ چھِ فاطمہ زہرا سٕنٛز کورِ، یہِ چھُنہٕ جان۔ بیٚیہِ کٔرۍ زِ بیٛاکھ کٲم، یِمن سانٮ۪ن باین ہُنٛد سر نیٖزِ بیٚیہِ طرفہٕ۔ کیٛازِ ژٕ چھُکھ سر تھاوان اسہِ سۭتۍ؟ لُکھ چھِ جمع گژھان تماشہٕ وٕچھنہِ، لُکھ چھِ جمع گژھان تماشہٕ وٕچھنہِ۔ یا امام، اتھ خٲہِش پٮ۪ٹھ گٔیا عمل؟ اتھ خٲہِش پٮ۪ٹھ گٔیا عمل؟ نہ، بلکہِ کیٛاہ کوٚر شُمرن؟ دوٚپنکھ، سر أنِو، یِم سٲری سر أنِو۔ سرِ سید الشہداء اوٚنُکھ، سرِ جناب علی اکبر اوٚنُکھ، سرِ عباس اوٚنُکھ۔ یہِ تھووُکھ یِمن محملن سۭتۍ سۭتۍ۔ دوٚپکھ، وۄنۍ پکنٲوِکھ یِم شام کہِ بازرٕ مٔنٛزۍ۔ یہِ سٲری آے، سٲری ٲسۍ وٕچھان۔ امام سجاد دپان، مےٚ گوٚو یہِ سخ۔ کیٛازِ؟ مےٚ وٕچھ پننہِ پۄپھٕ، یِمن اوس نہٕ تِتھ کٔنۍ پردٕ کٔرِتھ کینٛہہ۔ یِم شامٕکۍ ٲسۍ یِوان، یِم شامٕکۍ ٲسۍ ناسزا ونان، یِم شامٕکۍ ٲسۍ توٚت آب لایان، یِم شامٕکۍ ٲسۍ نار لایان، یِم شامٕکۍ ٲسۍ کنہِ لایان۔ بہٕ اوسن وٕچھان زینب ودان، بہٕ اوسن وٕچھان یہِ پۄپھٕ دٮ۪دِ پنٕنۍ ودان۔ نظر ٲسٕس کوکُن؟ سرِ سید الشہداہس کُن۔ گویا ونان ٲس، بٲے صٲبا، وٕچھان چھُکھہٕ؟ میانہِ بایہِ، وٕچھان چھُکھہٕ علم چٲنۍ تُجُم نا؟ ظہرِ عاشورہ علم تُجُم نا؟ چھُکھہٕ وٕچھان شامس منٛز کیٛاہ پیش چھُم یِوان؟ چھُکھہٕ وٕچھان؟ امام سجادس عرض کرو، مصیبت سخت ترین کتنس باسے؟ حقن ونہِ، حقن ونہِ۔ أکِس جایہِ، أکِس جایہِ۔ کتنس؟ امام حسینُن سر اوس تھٔزِس نیزس۔ امام حسینُن سر اوس تھٔزِس نیزس۔ ییٚلہِ أسۍ واتنٲیِکھ کتھ جایہِ؟ یزیدنِس دربارس منٛز۔ زینبس اوس کھسُن طاغوت کِس دربارس، ونُن اوسُس امام حسینس، بایا، وۄنۍ چھُے ٲخری مرحلہٕ، زینبس روٗزِ سۭتۍ، یُتھ نہٕ مےٚ کُنُے زوٚنُے ترٛاوکھ، کیازِ مےٚ چھُنہٕ عادت نامحرمن منٛز کینٛہہ، ژٕ روٗزٮ۪م سۭتۍ۔ زینب یُتھُے اتھ ہیٚرِ کھسان، پتھ کُن ترٛٲوٕن نظر، سرِ سید الشہداء، چشمہٕ ؤٹِتھ جایہِ جایہِ اشارہ۔ نہ، دعا، دعا، دعا۔